الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة مباركة. وقال تبارك وتعالى: ادعوني أستجب لكم، إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. یہِ چھُ شعبانُک رٮ۪تھ چلان۔ یتھ شعبان کِس رٮ۪تس چھِ واریاہ فضیلت بیان کٔرمٕژ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، بلکہ فرموو کہِ یہِ چھُ سور رٮ۪تھ اور یتھ منٛز أسۍ کثرت سان خۄد عبادت کران۔ حضرت عائشہ صدیقہ فرماوان رضی اللہ تعالیٰ عنہا، یتھ رٮ۪تس منٛز ٲسۍ کثرت سان روزٕ تھاوان۔ اسہِ چھِنہٕ وٕچھمٕتۍ رمضان ورٲے کُنہِ رٮ۪تس منٛز ییٖتیٛاہ پابندی تہٕ کثرت سان روزٕ تھاوان رسول پاک صلی اللہ علیہ وسلم، ییٖتیٛاہ کثرت سان یتھ شعبان کِس رٮ۪تس منٛز روزٕ ٲسۍ تھاوان۔ اس لیے چھِ یتھ اکھ خۄد شعبان سٕے فضیلت، اور بیٚیہِ چھِ یتھ منٛز اکھ رات اکھ آسان، یۄس سٮ۪ٹھاہ فضیلت یافتہ رات چھِ۔ البتہ تتھ راتس متعلق چھِ سٲنی یوت کٔشیٖر نہٕ کینٛہہ، بلکہ پوٗرٕ عالم اسلام افراط و تفریطُک شکار سپدیومُت۔ کینٛہہ حضرات چھِ ونان کہِ سۄ رات چھَنہٕ سرے سے ثٲبت کِہیٖنۍ، تتھ راتس منٛز چھَنہٕ کانٛہہ عبادت ثٲبت، بلکہ سۄ رات زِندٕ تھاوٕنۍ عبادتہٕ سۭتۍ، یہِ ہسا چھُ بدعت، یہِ ہسا چھُ ناجٲیز، یہِ ہسا چھُ حرام۔ بیٛاکھ جماعت چھِ یِم تجاوز کران چھِ، یِم اعمال نہٕ ثٲبت تِم تہِ انجام دِوان، یِم طریٖقہٕ نہٕ ثٲبت تِم تہِ انجام دِوان، بلکہ فقہاء کرامو یِمن چیٖزن منع کوٚر تہٕ تِم تہِ چھِ انجام دِوان۔ تہٕ معلوم سپدیو اتھ متعلق چھُ افراط و تفریطٕکۍ شکار أسۍ سپدیمٕتۍ۔ تتھ چھِ أسۍ ونان شب برات۔ شب چھُ فارسی لفظ، امیُک معنی گوٚو رات۔ برات معنی گوٚو جہنم نِش بری کرن واجِنۍ رات۔ اس لیے کہ حدیثس منٛز چھُ اتھ راتس چھُ پروردگار واریاہن انسانن جہنم نِش برات لیکھان۔ اوے چھِ اتھ شب برات ونان۔ یہِ ونوس نصف شعبانٕچ رات۔ بعض دپان بالکل چھُنہٕ ثٲبت کینٛہہ۔ تہٕ مےٚ کوٚر عرض، بعض دپان نہ ثٲبت تہِ، اور تِم اعمال تہِ انجام دِوان یِم نہٕ شرعاً ثٲبت چھِ کینٛہہ، حد نِش تجاوز کران۔ تُہۍ ٲسِو دۄشوے چیٖز وٕچھان، صحیح چھا کِنہٕ غلط چھُ۔ حالانکہ امہِ راتھ سٕنٛز فضیلت چھِ ثٲبت۔ بعض مفسر چھِ استدلال کران قرآنِ پاک سۭتۍ۔ قرآنِ پاکس منٛز چھُ سورۃ الدخانس منٛز آیت، "انا انزلناہ فی لیلۃ مبارکہ"۔ اسہِ ہسا کوٚر یہِ قرآنِ مقدس نازل أکِس برکت واجنہِ رٲژ منٛز۔ "انا کنا منذرین"، تاکہ ڈرایہِ قرآنِ پاک، یعنی بنایہِ ڈرنُک ذریعہ انسانن، امہِ ذریعہ کھوژن انسان خدایس، آخرتس، جہنمس۔ تہٕ بہرحال بعض مفسر فرماوان، کہ لیلۃ مبارکہ سے مراد گوٚو نصف شعبانٕچ راتھ۔ کانٛہہ عام مفسر نہٕ کینٛہہ، اکھ بوٚڑ بار مفسر چھُ گُزریومُت، ییٚمِس تفسیر کٮ۪ن امامن منٛز شمار چھُ گژھان، حضرت عکرمہ رحمۃ اللہ علیہ۔ تِم ٲسۍ حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدۍ شاگرد۔ تِمٕے چھِ لیلۃ مبارکس تفسیر کران نصف شعبانٕچ راتھ۔ خبر سمجھ آوا تۄہہِ میٲنۍ کتھ؟ حضرت عباسس چھُ رضی اللہ عنہ شاگرد۔ حضرت عباس اوس مفسر قرآن، صحابن منٛز اوس تھوٚد مقام تٔمِس تفسیرس منٛز۔ تہٕ تٔمۍ سُنٛدُے شاگرد چھُ حضرت عکرمہ، تِم فرماوان، یُس یہِ لیلۃ مبارکہ چھُ قرآن مقدسس منٛز، اتھ لیلۃ مبارکہ چھِ تفسیر کران تِم نصف شعبان ذٔریعہٕ، یعنی مراد چھِ شب برات۔ اتہِ اَسہِ ہسا کوٚر یہِ قرآن مقدس نازل شب براتس منٛز۔ وۄنۍ چھُ اکھ اعتراض گژھان کہ قرآن پاک سپدیو نازل شب قدرِ منٛز۔ قرآنس منٛز چھُ انا انزلناہ فی لیلۃ القدر، اَسہِ کوٚر یہِ قرآن مقدس نازل لیلۃ القدرس منٛز، یعنی شب قدر أسۍ ونان چھِ۔ اور شب قدر چھِ آسان صحیح قول مطابق رمضان المبارکس منٛز، رمضانس منٛز تہِ ٲخری عشرس منٛز۔ بعض کینٛہہ غیر مرجوح اقوال چھِ کہ لیلۃ القدر ہسا چھُ پوٗرٕ ؤریَس گوٗمن۔ یہِ چھُ رمضانس منٛز تہِ ہٮ۪کان ٲسِتھ، یہِ ہیٚکہِ کُنہِ رٮ۪تس منٛز تہِ ٲسِتھ۔ یہِ چھُ بعض محققیٖنن ہُنٛد رجحان کہ ہر رٮ۪تس منٛز ہیٚکہِ کُنہِ ساتہٕ، کُنہِ ؤریَس منٛز ہیٚکہِ کُنہِ ساتہٕ تہِ لیلۃ القدر ٲسِتھ۔ اس لیے کٔرِو پوٗرٕ ؤریَس منٛز لیلۃ القدر تلاش۔ البتہ صحیح حدیث چھُ، نبی پاک علیہ الصلوۃ والسلامو فرمو، تُہۍ کٔرِو لیلۃ القدر تلاش رمضان کِس ٲخری عشرس منٛز، ٲخری 10 دۄہن منٛز، اور تِمن 10 دۄہن منٛز تہِ طاق راتن منٛز کٔرِو تلاش۔ اوے چھُ بعض جگہن الحمدللہ یہِ معمول کہ شب چھُ یِوان کرنہٕ، واریاہ افراد، واریاہ خواتین بیدار روزان یِمن طاق راتن، تلاوت کران، تہجد پران، نماز پران، مناجات کران اور صلاۃ التسبیح پران۔ یعنی تِم چھِ یِمن پانٛژن راتن بیدار روزان، دپان بہرحال شب قدر گژھِ نصیب۔ اور واریاہ حضرات چھِ اعتکاف تہِ کران۔ تہٕ اعتکاف اکھ بنیٲدی مقصدٕے چھُ یِہوٚے، تاکہِ شب قدر لگہِ أتھۍ۔ پانٛژن راتن کرو شب، تاکہِ أتھۍ لگہِ سُہ شب قدر۔ تہٕ بہرحال قرآنس منٛز چھُ، اَسہِ ہسا کوٚر یہِ قرآن مقدس نازل شب قدر منٛز۔ اور شب قدر کتہِ چھِ آسان؟ رمضانس منٛز۔ معلوم سپدیو قرآن مقدس چھُ رمضانس منٛز نازل گوٚمُت، سُہ تہِ چھُ گوٚمُت شب قدرِ منٛز نازل۔ بیٚیہِ جایہِ چھُ صراحتاً قرآن پاکس منٛز، شہر رمضان الذي انزل فيه القرآن، یہِ رمضانُک رٮ۪تھ چھُ سُہ رٮ۪تھ یتھ منٛز کوٚر اَسہِ قرآن مقدس نازل۔ کیازِ کوٚر نازل؟ هدى للناس، لُکن ہدایتہٕ خٲطرٕ۔ والفرقان، بیٚیہِ چھُ یتھ قرآن پاکس منٛز اکھ صفت، یہِ ہسا چھُ حقس تہٕ باطلس درمیان دِوان امتیاز کٔرِتھ۔ امہِ سۭتۍ چھُ دودھ کا دودھ تہٕ پانی کا پانی گژھان۔ یُس انسان واقعی صحیح فہم سان قرآن مقدس پرِ تہٕ تٔمِس برونٛہہ کنہِ چھِ حقانیت واضح گژھان۔ یُس انسان صحیح فہم سان پرِ نہٕ کینٛہہ، ییٚمِس نہٕ فہم سلیم تہٕ عقل سلیم آسہِ، تہٕ تٔمِس انسانس چھُ قرآن پاکس منٛز تہِ کٔجی نظرِ یِوان۔ چھِنہ؟ واریاہ حضرات چھِ قرآن پاکس پٮ۪ٹھ اعتراضات کران، وجہ کہ اصل چھُنہٕ تِمن فہم سلیم حٲصِل کینٛہہ، تِمن چھُ فہم سقیم حٲصِل۔ سقیم معنی گوٚو عربی پٲٹھۍ بٮ۪مار۔ أمِس چھُ بٮ۪مار دِل، أمِس چھُ بٮ۪مار سونٛچ گٔمٕژ، أمۍ سُنٛد دٮ۪ماغ چھُ بٮ۪مار گوٚمُت، اس لیے چھِ أمِس قرآن پاکس منٛز تہِ کٔجی باسان۔ حالانکہ نہ چھَنہٕ کٔجی قرآنس منٛز کینٛہہ، أمِس ذہنس منٛزٕے چھِ کٔجی۔ وۄنۍ چھِ یِہوٚے کٔجی تلاش کرٕنۍ قرآن مقدسس منٛز تہِ۔ چھُ واریاہ اعتراضات بعض کران قرآن مقدسس پٮ۪ٹھ۔ اکھ یہودی آیو حضرت قاسم صٲب علیہ رحمس نِش تہٕ ووٚننس، حضرت، یُس تۄہہِ یہِ قرآن مقدس چھُو نا، اتھ منٛز چھُ بعض آیات بعضن آیاتن سۭتۍ ٹکران، بعض آیات چھِ بعضن آیاتن مخالف۔ تٔمۍ دوٚپُس، کتھ جایہِ آوُے ژےٚ اختلاف نظرِ قرآنس منٛز؟ کتھ جایہِ چھُ قرآن پاک چھِ بعض آیات بعضن سۭتۍ ٹکران؟ تہٕ تٔمۍ کوٚر أتھۍ آیتہِ کُن اشارٕ کہِ أکِس جایہِ چھُ قرآن پاکس منٛز، اَسہِ ہسا کوٚر قرآن پاک نٲزِل، تتہِ آو لفظ کرنہٕ استعمال، انا انزلناہ فی لیلۃ القدر، اَسہِ کوٚر یہِ لیلۃ القدرس منٛز قرآن نٲزِل۔ اور بیٚیہِ جایہِ آو وننہٕ، نزلنا، اسہِ ہسا کوٚر قرآن مقدس نٲزِل۔ أکِس جایہِ انزال لفظ استعمال کرنہٕ، بیٚیہِ جایہِ تنزیل لفظ استعمال کرنہٕ۔ انزالُک معنی گوٚو یکبارگی نٲزِل گژھُن، اور تنزیلُک معنی گوٚو آہستہ آہستہ نٲزِل گژھُن۔ تہٕ یہِ چھُ قرآن پاک چہِ بعض آیات بعضن آیاتن مخٲلف۔ خبر تۄہہِ آو سمجھ؟ انزالُک معنی یکبارگی نٲزِل گژھُن، اور تنزیلُک معنی آہستہ آہستہ نٲزِل گژھُن۔ قرآنس منٛز چھُ دۄشوے چیٖز، انا انزلناہ فی لیلۃ القدر تنزیل من رب العالمین۔ یہِ ہسا چھُ رب العالمین سٕنٛدِ طرفہٕ آمُت نٲزِل کرنہٕ۔ تہٕ اتٮ۪ن چھُ رب فرمان، یہِ قرآن گوٚو آہستہ آہستہ نٲزِل۔ آیت بہ آیت گوٚو نٲزِل، رکوع بہ رکوع گوٚو نٲزِل، سورت بہ سورت گوٚو نٲزِل۔ یکبارگی نہٕ گوٚو نہٕ سورُے قرآن سٲنِس حبیبس پٮ۪ٹھ نٲزِل۔ سارنٕے چھُ معلوٗم، بچن تہِ چھِ أسۍ یاد کرناوان، ہے، کۭتِس ٹایمس گوٚو قرآن نٲزِل سٲنِس حبیبس پٮ۪ٹھ؟ تہٕ تِم چھِ ونان تورٕ 23 ؤرین سپدیو یہِ قرآن پاک نٲزِل۔ قرآنس منٛز چھُ بیٚیِس جایہِ سورۃ القدرس منٛز، ہے، یہِ گوٚو یکبارگی نٲزِل۔ تہٕ سُہ یہوٗد چھُ حضرتس اعتراض کران کہ قرآن پاک چہِ بعض آیات چھِ بعضن مخالف، اس لیے یہِ قرآن ہیٚکہِ نہٕ خۄداے سُنٛد کلام ٲسِتھ کینٛہہ۔ اتھ منٛز چھُ اختلاف نظرِ یِوان۔ بعض آیات چھِ بعضن سۭتۍ ٹکران۔ حضرتو فرموس، اصل چھُے نہٕ ژےٚ سمجھ آمُت کینٛہہ۔ قرآن پاکُک نزول چھُ دۄیہِ لٹہِ سپدیومُت۔ اکھ سپدیو نزول لوح محفوظ پٮ۪ٹھے آسمانِ دُنیاہس تامتھ۔ اکھ نزول گوٚو قرآن پاکس لوح محفوظ پٮ۪ٹھے آسمانِ دُنیاہس تامتھ، اور بیاکھ نزول سپدیو قرآن مقدسس آسمانِ دُنیا پٮ۪ٹھ سٲنِس حبیب سٕنٛدِس دِلِ اقدسس تامتھ۔ یہِ گوٚو دوٚیِم نزول۔ یُس گۄڈٕنیُک نزول گوٚو سپدیو قرآن مقدسس، سُہ گوٚو یکبارگی، سُہ گوٚو أکسٕے رٲژ منٛز۔ سۄ کۄس رات ٲس؟ انا انزلناہ فی لیلۃ القدر۔ سۄ ٲس لیلۃ القدرٕچ رات، تٔتھۍ منٛز چھُ سورُے قرآن لوح محفوظ پٮ۪ٹھ آسمانِ دُنیاہس تامتھ نٲزِل کرنہٕ۔ تتہِ گوٚو نہٕ یہِ آیت بہ آیت کینٛہہ، اور تمہِ بعد گوٚو آہستہ آہستہ یہِ نٲزِل۔ کیٛاہ تُہۍ چھِو سمجھان؟ ییٖژاہن ضروٗرت ٲس، تیٖژاہن گوٚو نٲزِل۔ گۄڈٕنیتھ گٔے سورہ علقٕچ پانٛژھ آیات نٲزِل، اقرأ باسم ربک الذی خلق۔ تمہِ بعد گٔے سورہ مزمل چہِ کینٛہہ آیات نٲزِل۔ تہٕ بہر یِتھے پٲٹھۍ چھُ پٲنٛژمِس نمبرس پٮ۪ٹھ سورۃ الفاتحہ نٲزِل گژھان۔ بعض افراد چھِ اختلاف کران، بلکہ یہِ سانٮ۪ن نوجوانن شوشہٕ تراوان دٮ۪ماغس منٛز۔ ہے، تُہۍ وٕچھِو یِتھ پٲٹھۍ قرآنِ پاک نٲزِل گوٚو، سۄ ترتیٖب نَے چھِ موجوٗدٕے۔ سۄ ترتیٖب چھَنہٕ موجوٗد۔ گۄڈٕنیتھٕے گٔیاو سورہ علق نٲزِل، تَمہِ بعد گٔیے فلٲنی سورت نٲزِل، تَمہِ بعد گٔیے فلٲنی آیت نٲزِل۔ کَتہِ چھُ سُہ؟ یہِ چھُ مُسلمانو منٛز اکھ طبقہٕ سانٮ۪ن نوجوانن گُمراہ یژھان کرُن۔ ہے، اس لیے یہِ چھُ جمع کوٚرمُت نا أکۍ صاحب صٲبن، یعنی حضرت عثمان غنی رضی اللہ تعالیٰ عنہن، تہٕ تِمو چھِ اَمِچ ترتیٖب ڈٲلمٕژ۔ نعوذ باللہ من ذالک، أسۍ یہِ قرآن مانن وٲلۍ چھِنہٕ کینٛہہ۔ تہٕ بلکہِ أکِس جایہِ چھِ تِم لیکھان، یہِ ہسا چھُ خۄداے سٕنٛدیو اولیاء سٕنٛدیو دُشمنو یہِ قرآن جمع کوٚرمُت، نعوذ باللہ من ذالک۔ اس لیے أسۍ مانو نہٕ قرآن کینٛہہ۔ سُہ قرآن یُس اصلی قرآن چھُ، سُہ اوس 40 پارن ہُنٛد قرآن، سُہ ہسا چھُ ژھاوجہِ کھیوٚمُت۔ اور پتہٕ یی اکھ امام غائب، نوجوانن آو سمجھ بہٕ کیٛاہ چھُس عرض یژھان کرُن۔ پتہٕ یی اکھ امام غائب، اکھ چھُ غٲبٕے اکھ امام، تہٕ پتہٕ آسہِ سُہ چھُ غارس منٛز چھُپِتھ، پتہٕ ییٚمہِ ساتہٕ سُہ تمہِ غارٕ منٛز نٮ۪بر نیرِ، سُہ ہسا انہِ تتھ اصلی قرآنس سۭتۍ، یہِ قرآن چھُنہٕ اصلی قرآن کینٛہہ۔ کتہِ چھِ سۄ ترتیٖب وغیرہ؟ بہرحال، مےٚ چھُ عرض کرُن کہِ قرآنِ پاکس چھِ زٕ ترتیٖب۔ اکھ گٔے ترتیٖبِ نزولی، یعنی ییٚمہِ ترتیٖب سان قرآنِ پاک نٲزِل سپدیو۔ کِتھ پٲٹھۍ سپدیو نٲزِل؟ مےٚ کوٚر عرض، گۄڈٕنیتھ گٔے سورہ علقٕچ پانٛژھ آیات نٲزِل، تَمہِ بعد گوٚو سورہ مدثر، تَمِکۍ کینٛہہ آیات نٲزِل۔ بیٛاکھ گٔے ترتیٖبِ وضعی، ییٚمہِ ترتیٖب سان اَسہِ نِش آز قرآنِ مُقدس چھُ، اَتھ چھِ ترتیٖبِ وضعی وَنان۔ تہٕ یہِ ترتیٖب چھَنہٕ خۄد صحابہ کرامو دِژمٕژ کینٛہہ۔ یہِ ترتیٖب دِژ نہٕ خۄد تہِ اَتھ رسوٗلِ پاک علیہ الصلوۃ والسلامو کینٛہہ۔ یہِ ترتیٖب ٲس من جانب اللہ۔ کیٛاہ ٲس حظ؟ یعنی یِتھ پٲٹھۍ لوح محفوظس منٛز چھُنہ قرآنِ پاک، تِتھے پٲٹھۍ چھُ ہو بہو تَمی ترتیٖب سان یُس قرآن اَسہِ نِش موجوٗد، تَمی ترتیٖب سان چھُ موجوٗد۔ ہو ضروٗرت، خبر تۄہہِ آوا سمجھ میٲنۍ کتھ؟ کُفار ٲسۍ سوال کران، تِم ٲسۍ اعتراضات کران، تِمن کر میلے جواب؟ ییٚمہِ ساتہٕ تِم اعتراض کرن، اس لیے ییٚمہِ آیتہِ ہٕنٛز ییٚمہِ ساتہٕ حاجت ٲس پروردگارس، سۄے آیت جبریلس سۭتۍ اسہِ سوزان علیہ الصلوۃ والسلامس سۭتۍ۔ اس لیے تس سۄ ترتیب یۄس چھِ، تمیُک اہتمام کرنوو نہٕ نبی پاک علیہ الصلوۃ والسلام محفوظ تھاونہٕ کٕہٕنۍ تہِ۔ قرآن پاک اوس نازل گژھان، حضرت ٲسۍ صحابان بُلاوان، یِم ماموٗر ٲسۍ وحی لیکھنس پٮ۪ٹھ۔ سون حبیب اوسُکھ فرمان، یہِ اکھ آیت لیکھزیو فلٲنی صوٗرتس منٛز، یہِ اکھ آیت لیکھزیو فلٲنی صوٗرتس منٛز۔ یہِ سورُے من جانب اللہ یہِ ترتیب، اس لیے چھُ امی ترتیب سان لوح محفوظس منٛز یہِ قرآن مقدس موجود۔ تہٕ بہرحال حضرت مولانا قاسم صٲب علیہ رحمہ چھِ فرماوان کہِ قرآن پاک چھُ دۄیہِ لٹہِ نازل گوٚمُت۔ اکھ گوٚو لوح محفوظ پٮ۪ٹھ آسمانِ دُنیاہس تامتھ، اور تمہِ ساتہٕ یتھ اتھ نزول گوٚو، سُہ سپدیو یکبارگی، اور تمہِ بعد یُس دوٚیِم نزول گوٚو قرآن مقدسس، سُہ ہسا سپدیو آہستہ آہستہ۔ اس لیے لفظ انزلنا تہِ صحیح اور لفظ نزلنا تہِ صحیح۔ یِم دۄشوے آیات، یِم چھِنہٕ أکِس بیٚیِس مُخٲلِف۔ خبر تۄہہِ آو سمجھ میٲنۍ کتھ؟ تہٕ بہرحال، بعض چھِ ییٚمیُک تہِ قٲیِل کہِ قرآنِ مُقدسس چھُ ترٛیٚیہِ لٹہِ نزول سپدیومُت۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ لوح محفوظس پٮ۪ٹھ اوس نہٕ گۄڈٕنیتھٕے قرآنِ مُقدس لیکھِتھ کینٛہہ، ما اوس؟ کِنہٕ ازلہٕ پٮ۪ٹھٕے اوس لیکھِتھ؟ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ ارادۂ خداوندی یا مشیت خداوندی، سُہ گوٚو منتقل کتھ پٮ۪ٹھ؟ یعنی کلام الہی چھُ اللہ تعالیٰ سُنٛد کلام، یہِ گوٚو خۄداے سٕنٛدِ ذات پٮ۪ٹھ منتقل لوح محفوظس منٛز۔ یہِ گوٚو نا اکھ نزول۔ تمہِ بعد گوٚو آسمانِ دُنیاہس تام دوٚیِم نزول، تمہِ بعد گوٚو آسمانِ دُنیا پٮ۪ٹھ سٲنِس حبیبس تام ترٛیٚیِم نزول۔ بعض چھِ امیُک تہِ قٲیِل۔ تہٕ بہرحال بعض دپان یُس لفظ ییٚتھن چھُ، انا انزلناہ فی لیلۃ مبارکۃ، شاید چھُ تٔتھۍ کُن اشارٕ۔ یُس گۄڈٕنیُک نزول سپدیو قرآنِ مُقدسس۔ تہٕ بہرحال کانٛہہ مانہِ ٹھیٖک، کانٛہہ نَے مانہِ، البتہ جمہوٗر مُفسر چھِ فرماوان، یُس اتھن یہِ انا انزلناہ فی لیلۃ مبارکۃ چھُ، اتھن گٔے مُراد شبِ قدر۔ البتہ یُس یہِ شبِ برات چھِ، یہِ چھُ ثابت، چاہے امہِ آیتہِ سۭتۍ کرِ استدلال کانٛہہ، سُہ تہِ چھُ صحیح، اس لیے کہ حضرت عکرمہ اور بعض مفسر چھِ امہِ سۭتۍ استدلال کران۔ کانٛہہ نَے مانہِ، دپس ٹھیٖک چھُ، ضروٗری چھُنہٕ کینٛہہ، اس لیے کہ اتھ آیتس منٛز چھُنہٕ صراحتاً اشارٕ شبِ براتس کُن کینٛہہ۔ البتہ بعضن احادیثن منٛز چھُ صراحتاً ییٚمِچ فضیلت بیان کٔرمٕژ رسول پاک صلی اللہ تعالیٰ علیہ وسلمو۔ تِم احادیث ہٮ۪کوکھ نہٕ جُٹلٲیِتھ کینٛہہ، تِمن ہیٚکہِ نہٕ کانٛہہ انسان انکار کٔرِتھ کینٛہہ۔ حدیثن منٛز چھُ آمُت، ترمذی منٛز چھِ روایت، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان کہ نبی پاک علیہ الصلوۃ والسلام آے نصف شعبانٕکۍ دۄہ عشاء نماز ادا کٔرِتھ، آرام فرمووُکھ۔ أسۍ گٔے بیدار، مےٚ وُچھ نہٕ نبی پاک علیہ الصلوۃ والسلام بسترس منٛز کینٛہہ۔ مےٚ ہسا لوگُم تلاش کرُن، حضرت نبی پاک علیہ السلام آیِم نہٕ أتھۍ کینٛہہ۔ مےٚ گوٚو خدشہٕ، خبر میانہِ وارِ منٛز ما چھُ میٲنۍ حبیبن بدل کٲنٛسہِ زوجاہس نِش تشریف نیومُت۔ تہٕ بہٕ ہسا درٛایس ژھانٛڈنہِ حضرتن، ژھانٛڈان ژھانٛڈان وُچھ مےٚ نبی پاک علیہ الصلوۃ والسلام جنت البقیعس منٛز بقیع والٮ۪ن خٲطرٕ دعا منٛگان۔ رات کۄس ٲس؟ نصف شعبانٕچ، یتھ تُہۍ شبِ برات ونان چھِو۔ حضرت وُچھ مےٚ تتی، واپس اوٚنُکھ تشریف۔ عائشہ صدیقہ فرمان رضی اللہ عنہا، طویل نماز لٲج نبی پاک علیہ الصلوۃ والسلامو، فرموکھ، مہ پرٛژھِو کوٗتاہ طویل قیام اوس، کوٗتاہ طویل رکوع اوس۔ پتہٕ ییٚمہِ ساتہٕ سجدٕ کوٚر نبی پاک علیہ الصلوۃ والسلامو، تیوٗت طویل اوس۔ امی عائشہ فرمان، مےٚ گوٚو خیال، خبر روح مبارکن ما کوٚر پرواز سجدس منٛز۔ تیوٗت طویل ترٛوو حضرتو۔ بہٕ گٔیَس قریب، پتہٕ ییٚلہِ نہٕ سہل سہل پنُن سرِ اقدس تھوٚد تُلُکھ سجدٕ منٛز کینٛہہ، مےٚ دِژ انگوٹھا مبارکس نظر، مےٚ باسیو میون حبیب چھُ حیاتٕے۔ تہٕ مےٚ وُچھ حضرت ٲسۍ دعا منٛگان، اللہم انی اعوذ بک برضاک من سخطک، یا اللہ، بہٕ چھُس چانہِ رضا بعد چانہِ ناراضگی نِش پناہ منٛگان، بہٕ چھُس چانہِ عقوبت نِش، چانہِ پکڑِ نِش ژےٚ پناہ منٛگان۔ فرموو، گِڑگِڑا کر ٲسۍ یِہوٚے دعا سجدس منٛز منٛگان رسول پاک علیہ الصلوۃ۔ کۄس راتھ ٲس وۄنۍ؟ شبِ برات ٲس۔ معلوم سپدیو امِچ فضیلت ثٲبت۔ یہِ چھِ خۄد زِندٕ تھٲومٕژ عبادتہٕ سۭتۍ رسول پاک علیہ الصلوۃ والسلام۔ قبرستان نیوٗکھ تشریف، یعنی جنت البقیع، سُہ چھُ قبرستان، تتہِ چھِ صحابہ کرام مدفون۔ اور تمہِ بعد عبادت کٔر اور طویل نماز کٔر ادا نبی پاک علیہ الصلوۃ والسلام۔ یِتھے پٲٹھۍ چھُ مسند احمدس منٛز تہِ روایت، نبی علیہ الصلوۃ والسلام فرمو کہِ قبیلے بنو کلب کٮ۪ن ژھاوجن برابر۔ اکھ قبیلہٕ اوس مدینہ طیبہس منٛز، تتھ اوس بنو کلب ناو۔ تِم ٲسۍ کثرت سان ژھاوجہِ رچھان۔ مدینہ طیبہس منٛز اوس مزاج، تِم ٲسۍ ژھاوجہِ رچھان، مگر یہِ اکھ قبیلہٕ اوس زیادَے پہم ژھاوجہِ رچھان۔ یِم ٲسۍ کثرت سان ژھاوجہِ رچھان۔ تہٕ حضرتو کوٚر أتھۍ قبیلس کُن اشارٕ، فرمووُکھ، یتھ راتس، یعنی یُس یہِ شبِ برات چھِ آسان، نصفِ شعبانٕچ رات، یتھ راتس چھُ میون پروردگار قبیلے بنو کلب کٮ۪ن ژھاوجن ہٕنٛدٮ۪ن مستہٕ والن برابر انسانن جہنم نِش پروان عطا کران۔ آزٲدی لیکھان۔ اکھ گٔے تِم ٲسۍ کثرت سان ژھاوجہِ رچھان۔ اور بیٚیہِ فرموو حضرتو ژھاوجن برابر نہٕ کینٛہہ، تِمن ژھاوجن پٮ۪ٹھ ییٖتیٛاہ مستہٕ وال چھِ، تِمن مستہٕ والن برابر چھُ اللہ تعالیٰ دُنیا والٮ۪ن جہنم نِش آزٲدی لیکھان۔ آزاد چھُ گژھُن، ییٖتیٛاہ کثرت سان چھِ آزاد گژھان۔ تہٕ اَوَے چھِ یَتھ وَنان شبِ برات۔ یہِ چھِ جہنم نِش خلٲصی ہٕنٛز رات۔ اللہ تعالیٰ چھُ واریاہن انسانن مغفرت کران۔ اور یِتھے پٲٹھۍ چھِ ترمذی منٛز تہِ روایت کہِ نبی پاک علیہ السلام فرمو، یُتھُے یہِ رات چھِ واتان، یعنی نصفِ شعبانٕچ رات، اللہ تعالیٰ چھُ اکھ خاص تجلی فرمان آسمانِ دُنیاہس پٮ۪ٹھ تشریف انان، یعنی اکھ خاص تجلی فرماوان، خاص متوجہ گژھان پننٮ۪ن بندن کُنتھ۔ پتہٕ چھُ رۄب ندا لگاوان، "هل من سائل فأعطيه"، چھا کانٛہہ سائل، چھا کانٛہہ بھِکھٲری، چھا کانٛہہ منٛگن وول، سُہ منٛگہِ ہٮ۪م تہٕ بہٕ کرہس عطا۔ "هل من مسترزق"، چھا کانٛہہ رزقہٕ کِس تلاشس منٛز، سُہ کرِ ہے درخواست، بہٕ کرہا تٔمۍ سٕنٛدِس درخواستس دستخط، یعنی تٔمۍ سٕنٛز یہِ مُراد کرہا پوٗرٕ۔ چھا کانٛہہ بٮ۪مارا، شفا کروس عطا؟ چھا کانٛہہ گۄناہگار، "هل من مستغفر"، چھا کانٛہہ گۄناہگار خطاکار، سُہ یی ہے بخشش کرے طلب، بہٕ بخشہٕ ہا تٔمِس۔ کۄس رات چھِ؟ نصفِ شعبانٕچ رات، یَتھ تُہۍ شبِ برات وَنان چھِو۔ یہِ فرمو حضرتو، اکھ خاص تجلی چھُ اللہ تعالیٰ فرماوان۔ پتہٕ چھُ دُنیا والٮ۪ن پُکاران، اے، چھُوا کانٛہہ سوال کرن وول؟ چھا کٲنٛسہِ کانٛہہ حاجت، کانٛہہ درخواست، کانٛہہ سوالہ، کانٛہہ دعا منٛگن وول چھا؟ سُہ منٛگہِ ہے دعا، بہٕ کرٕ ہا تٔمۍ سُنٛد دعا قبوٗل۔ تہٕ بہرحال، اُمت منٛز روز سُہ مزاج سُہ دعا منٛگنُک۔ معاف کٔرۍزیو مےٚ، مےٚ چھُنہٕ اختلافی ذہن کینٛہہ، نہ چھُ مےٚ مزاجی۔ البتہ ییٚمہِ ساتہٕ أسۍ یِم شبِ برات مناوَن وٲلۍ چھِ، گۄڈٕ چھِنہٕ یِم مناوٕنۍ کینٛہہ، یہِ چھِ زِندٕ تھاوٕنۍ عبادتہٕ سۭتۍ۔ أسۍ چھِ مناوان وۄنۍ، أسۍ چھِنہٕ عبادتٕکۍ شوقیٖن کینٛہہ۔ حالانکہ نتہٕ گژھِ ہے اِنسان اَتھ رات زِندٕ تھاوُن کَمہِ سۭتۍ؟ عبادتہٕ سۭتۍ۔ سجدو سۭتۍ گژھِ ہے یہِ رات زِندٕ گژھٕنۍ، دُعا سۭتۍ گژھِ ہے گژھٕنۍ۔ تہٕ بہرحال، دُہُک مزاج روٗد نہٕ اَسہِ کینٛہہ۔ مزاج چھُ آسان گِنٛدو، پھیرو، تھورو، اورٕ یورٕ، بہرحال شورا وورا تُلو، البتہ پروردگارس زارٕ پار کرو نہٕ کینٛہہ۔ کیٛاہ فرمو مےٚ؟ کیٛاہ کوٚر عرض گۄڈٕنیتھ مےٚ؟ حضرت عائشہ صدیقہ سٕنٛز روایت، امی جان فرماوان، طویل سجدٕ ترٛوو نبی پاک علیہ الصلوۃ والسلامو، حضرت ٲسۍ سجدس منٛز گِڑگِڑاوان ربس برونٛٹھ کنہِ۔ تِمن ٲسۍ زارٕ پار کران۔ معلوم سپدیو، یتھ راتس چھُ ربس زارٕ پار کرُن، یتھ راتس چھُ اوٚش بہاوُن ربس برونٛٹھ کنہِ۔ اور یہِ مزاج مۄکلیو اُمتس۔ اسہِ روٗد نہٕ دعا منٛگنُک مزاج، منٛگنٕے چھِنہٕ أسۍ دعا۔ ییٚلہِ وۄنۍ أسۍ بہرحال کرو تہِ دعا، چھُ پران دعا۔ حالانکہ سارنٕے چھُ معلوم، دعا چھُنہٕ پرُن آسان کینٛہہ، دعا چھُ منٛگُن آسان۔ وۄنۍ تُہۍ یِمن عربی زانن والٮ۪ن، دعا یدعو دعاء کا معنی گوٚو پکارنا یا مانگنا۔ دعا چھِنہٕ ونان پرنس کینٛہہ۔ اور أسۍ چھِ دعا پران، امام صٲب تَلہٕ حظ پَر حظ دعا، منٛگ حظ دعا۔ امام صٲب تہِ چھُ بہرحال، تٔمِس چھِ آسان الفاظ 10-15 یاد، تہٕ منٛگو أسۍ تہِ دعا۔ پٔتۍ کِنۍ چھُ آسان اکھ کران آمیٖن، فینس کُن وٕچھِتھ، بیٛاکھ چھُ دِوان بورڈس نظر تہٕ آمیٖن، بیٛاکھ چھُ آسان ہورٕ وٕچھان تہٕ یورٕ وٕچھان، أڑۍ مَچھِ ماران، أڑۍ موبایل چلاوان، تہٕ امام صٲبن رُکو شاہ تہٕ آمیٖن۔ یہِ چھُنہٕ دعا کینٛہہ، معاف کٔرۍزیو، یہِ گوٚو نہٕ دعا کینٛہہ، یِم گٔے ناٹک کرٕنۍ۔ اور یِم دعا، بہٕ چھُس پوٗرٕ یقیٖن سان عرض کران، یِم دعا چھِنہٕ قبوٗل گژھن وٲلۍ کینٛہہ۔ حدیثس منٛز چھُ، قلبِ غافلُک دعا چھُنہٕ پروردگار ہرگز قبوٗل کران۔ یہِ چھُنہ غفلت کہِ دِلہٕ سۭتۍ دعا کینٛہہ۔ مچھن تہِ وٕچھو، فینن تہِ وٕچھو، موبایلن تہِ وٕچھو، اور تالوس تہِ دِمو نظرا، کنس تہِ آسو کشان۔ امام صٲب رُکہِ تہٕ آمیٖن، آمیٖن۔ پَیی نہٕ مضموٗن گوٚوا دُہُک ختم یا نہ گوٚوا، بس أسۍ چھِ آمیٖن کران۔ یہِ چھُ حقیٖقت، مےٚ چھُ وٕچھمُت یہِ۔ امام صٲب ترٛایہِ شاہ، تہٕ پٔتۍ کِنۍ کیٛاہ گوٚو؟ چاہے تَمہِ ساتہٕ کرُن ٲسِن یا نہ ٲسِن کرُن، مگر أسۍ چھِ آمیٖن کران۔ أسۍ دَپان بس خاموشی گٔے تہٕ بس آمیٖن۔ اَسہِ چھَنہٕ پَیی کہِ موٚنگ کیٛاہ امام صٲبن گۄڈٕنٮ۪تھ۔ اکھ امام اوس دعا منگان، دعا کیٛاہ اوس منگان؟ ربنا لا تزغ قلوبنا بعد إذ هديتنا، یا اللہ، سٲنۍ دِل کٔرۍ زِ ہدایتہٕ بعد ٹھٔلۍ وۄنۍ، یعنی ہدایتہٕ بعد کٔرۍ زِ گمراہ۔ مقتدی سٲری پٔتۍ کِنۍ کرٛٮ۪کھ دِوان آمیٖن۔ یِمے چھِ سٲری۔ اوے کوٚر مےٚ عرض، دعا چھُنہٕ پرُن آسان کینٛہہ، دعا چھُ منٛگُن۔ دعا منٛگنُک طریٖقہٕ ہیٚچھنٲے خۄد نبی پاک صلی اللہ تعالیٰ علیہ وسلم۔ گۄڈٕنیُک چیٖز مےٚ کوٚر عرض، منٛگُن دعا، اور تتھ منٛز تہِ انسان گژھِ قوت یقین سان دعا منٛگُن۔ اکھ گوٚو دعا منٛگہِ، بیٛاکھ گوٚو قوت یقین سان منٛگہِ۔ تہٕ سُہ قوت یقین چھُنہٕ اَسہِ حٲصِل کینٛہہ۔ أسۍ ییٚلہِ منٛگو ہے نہ حظ، وۄنۍ آیاو سُہ مولوی صٲب اکھ، تٔمۍ وَنیٛاو دعا، دعا مٔنٛگزیو، تہٕ وَلہٕ منٛگو أسۍ تہِ وۄنۍ۔ ورنہ میون یہِ مسلہٕ چھُنہٕ نتہٕ اَنن وول کینٛہہ، میٲنۍ دعا چھِنہٕ قبوٗل گژھن وٲلۍ کینٛہہ۔ واریاہ فون کران، دپان، مولوی صٲب، سون چھُنہٕ دُعٲے قبوٗل گژھان، سون چھُنہٕ پروردگار بوزان کینٛہہ۔ نعوذ باللہ من ذالک۔ اس لیے وۄنۍ کٔرۍتو تُہۍ، یہِ چھُ بالکل اکھ شیطٲنی حملہ اکھ انسانس پٮ۪ٹھ۔ دپان، میون دعا چھُنہٕ خۄدا بوزان کینٛہہ۔ کٔمۍ ووٚن سون دعا چھُنہٕ خۄدا بوزان؟ اللہ تعالیٰ چھُ تمام انسانن ہٕنٛدۍ دعا بوزان۔ قرآنس منٛز چھُ، ادعونی، اے بندو، تُہۍ مٔنٛگِو۔ رۄب فرمان اورے، تُہۍ مٔنٛگِو مےٚ۔ استجب لکم، بہٕ ہسا کرٕ تُہُنٛد دعا قبوٗل۔ تتہِ لگوو نہٕ شرط پروردگارن کینٛہہ، قبوٗل گژھِ نیکوکار سُنٛد، قبوٗل گژھِ علماہن ہُنٛد، قبوٗل گژھِ دیندارن ہُنٛد، قبوٗل گژھِ متقین ہُنٛد، قبوٗل گژھِ پاک دامنن ہُنٛد۔ تتہِ چھُنہٕ پروردگار کٕہٕنۍ تہِ شرط لگاوان۔ بغیر کُنہِ شرط فرمان پروردگار، مٔنٛگِو، استجب لکم، تُہُنٛد دعا کرو قبوٗل۔ نیکوکار یِیہِ سُہ منٛگہِ تٔمۍ سُنٛد تہِ قبوٗل، گۄناہ گار یِیہِ سُہ منٛگہِ تٔمۍ سُنٛد تہِ قبوٗل۔ سمجھ آوا؟ عالم یِیہِ تٔمۍ سُنٛد تہِ قبوٗل، غیر عالم یِیہِ تہِ تٔمۍ سُنٛد دعا تہِ کرو قبوٗل۔ تتہِ آو نہٕ شرط لگاونہٕ کینٛہہ کہِ ییٚمہِ صفتُک گژھِ آسُن، یِمن شرایطن ہُنٛد حامل گژھِ آسُن، ادے کروس دعا قبوٗل۔ تہٕ یہِ چھُ بہرحال اکھ سُہ شیطٲنی حملہٕ گوٚمُت، أسۍ دپان میون گژھِ نہٕ قبوٗل کینٛہہ۔ اوے کوٚر مےٚ عرض، گۄڈٕ چھُ یقیٖن تھاوُن کہِ پروردگار میون دعا ضروٗر کرِ قبوٗل۔ أتھۍ چھِ ونان قوت یقیٖن۔ اگر یہِ سمجھُن آسہِ مضموٗن، بہٕ کرٕ مثال عرض۔ حضرت زکریا علیہ الصلوۃ والسلام، تِم ٲسۍ پرورش کران حضرت مریم علیہ الصلوۃ والسلامس۔ ٲس نا اکھ نیک خاتوٗن مُلکِ شامس منٛز، حضرت مریم، یۄس والدہ ٲس حضرت عیسیٰ علیہ الصلوۃ والسلام، سۄ ٲس واریاہ نیکوکار۔ تہنٛدِ ماجہِ ٲس مِنت مٔنٛجمٕژ کہِ اگر مےٚ اولاد زاو، سُہ کرن بہٕ وقف خۄداے سٕنٛدِ عبادتہٕ خٲطرٕ۔ تہٕ زایس بیٹی تہٕ بہرحال ترٛووُن بیت المقدسس منٛز۔ پتہٕ ٲسۍ تِمن پرورش کران حضرت زکریا علیہ الصلوۃ والسلام۔ بیت المقدسس منٛز ٲس بالا خانس پٮ۪ٹھ۔ حضرت زکریا علیہ الصلوۃ والسلام اوس تِمن پرورش کران، تِہنٛدِ کھٮ۪ن چٮ۪نُک انتظام کران۔ یُتھُے تور اژِ ہن تہٕ قُلُف ٲسۍ یَلہٕ ترٛاوان، نٮ۪بر نیرِ ہن تہٕ بیٚیہِ ٲسۍ تھاوان قُلُف بنٛد کٔرِتھ، بلکہِ ہیڈ تہِ ٲسۍ تھاوان کھٔٹِتھ، یعنی تور اوس نہٕ گُزرُے کٲنٛسہِ انسان سُنٛد۔ قرآن پاک چھُ فرماوان، "كلما دخل عليها زكريا المحراب وجد عندها رزقا۔" ییٚلہِ ییٚلہِ حضرت زکریا تتھ کمرس منٛز اژان اوس، تِم ٲسۍ لبان تتہِ تازٕ مٮ۪وٕ۔ بیٚیہِ بے موسم پھل اوس آسان۔ حضرت زکریا علیہ الصلوۃ والسلام یُتھُے یہِ واریاہ لٹہِ وُچھ، تِمو کوٚر سوال حضرت مریم علیہ الصلوۃ والسلامس، دوٚپُس، "يا مريم أنى لك هذا؟" اے مریم، مےٚ وَن تہٕ یہِ کتہِ آو یہِ غذا؟ یہِ کیُتھ یہِ مٮ۪وٕ ییٚتہِ؟ مےٚ اوٚن نہٕ زٕہٕنۍ، مےٚ ورٲے نہٕ دٲخل تہِ گژھان یور کٕہٕنۍ۔ یہِ وَن تہٕ مےٚ اوٚنُتھ تہٕ اوٚنُتھ کتہِ؟ اتٮ۪ن کرٕ بہٕ رُکِتھ والدینن اکھ گُزٲرِش کہِ معلوم سپدیو کہِ ذمہ دار گژھِ چوکنا آسُن۔ سُہ گژھِ پنٕنۍ ذمہ دٲری حسنِ خوٗبی سان انجام دیُن۔ آز چھِ اُمتٕکۍ والدین اکثر غٲفِل تہٕ لاپرواہ پننٮ۪ن اولادن متعلق، تہٕ اوے چھُ بہرحال یہِ نسلِ نو تباہ گٔمٕژ۔ والد صٲب گژھِ سوال کرُن کم سے کم پننٮ۪ن اولادن، میانہِ بیٹی، یہِ موبایل چھُنہٕ مےٚ اوٚنمُت کینٛہہ، مےٚ گٔے زٕ ژور دۄہ وٕچھان ژےٚ یہِ موبایل کھنٛڈ اَتھس منٛز، یہِ وَن تہٕ مےٚ اوٚنُتھ کتہِ ژےٚ یہِ؟ یہِ سکارف، یہِ چھُنہٕ مےٚ اوٚنمُت کینٛہہ، اوٚنُتھ کتہِ؟ یہِ فلٲنی ڈرٛس چھُے لٲگِتھ، اوٚنُتھ کتہِ؟ مےٚ نے اوٚنُے ژےٚ یہِ۔ خبر تُہۍ چھِوا میٲنۍ کتھ سمجھان؟ سوال گژھِ ہے نہ گژھُن؟ مےٚ ژےٚ رۄپیہِ 50 دِژاے، یورٕ گٔیَکھ فلٲنی جایہِ، اورٕ آیَکھ بیٚیہِ واپس، یورٕ لٔجاے 50، اورٕ لٔجاے 50، 50 گٔیَے ختم۔ ژےٚ یُس یہِ کیلہٕ درجن فلٲنی مۄنجہِ پھلہِ أنِتھ، أنِتھ کپٲرۍ ژےٚ؟ یہِ پونٛسہٕ آو کپٲرۍ؟ مےٚ باسان شاید کانٛہہ والد صٲب آسہِ نہٕ یہِ سوال کران پننٮ۪ن اولادن۔ یہِ چھُنہ سوال اکھ، آوے تاو کپٲرۍ؟ ابوٗ جان، یہِ چھُ مےٚ فلٲنی سہیلی، ہاو مےٚ میانہِ بیٹی سہیلی، ہاو مےٚ، تلاش کرے والد صٲب۔ اچھا، تٔمِس سۭتۍ کریٛاے نہٕ کتھ، وَن سا بیٹی، ژےٚ کٔمۍ دیُتُے؟ ژےٚ کتہِ أنِتھ پونٛسہٕ؟ ییٚلہِ یوں پنُن والد صٲب پننٮ۪ن اولادن متعلق چوکن نہ آسہِ، اتھ گرس آسہِ ہے نہٕ اولاد تباہ تہٕ برباد گٔمٕتۍ کِہیٖنۍ۔ ورنہ چھِ أسۍ جیجر ترٛاوان تہٕ پتہٕ چھُ مُصیٖبت یِوان، پتہٕ چھُ پریشٲنی یِوان۔ چھِ آسان فون کران، مولوی صٲب، وۄنۍ دِتۍ وظیٖفہٕ۔ اوترٕ اوس مےٚ اکھ کران فون، دوٚپُن، آز اَسہِ حظ چھُ ہمساے باے اکھ، سۄ چھِ بے انتہا پریشان۔ تٔمِس چھِ ناینتھس کِنہٕ کٔژمہِ پران بیٹی، تہٕ بہرحال سۄ چھِ حد نٮ۪بر درٛامٕژ۔ یعنی سۄ چھِ کٔمِس تام نوجوانس سۭتۍ مُبتلا، یُس عام آز وبا چھُ ووٚتھمُت، سۄ چھَنہٕ مانان کینٛہہ۔ تٔمِس چھِ تِم واریاہ دباو وغیرہ کران، سۄ چھَنہٕ بالکل ماننٕے۔ تہٕ وۄنۍ کَرن تِم تٔمِس سۭتۍ نکاح یا جوڑن کتھا وتھا، مگر سُہ چھُنہٕ لاکے لکہار سُہ نوجوان کینٛہہ۔ شراب آسہِ ہا چٮ۪وان، کیٛاہ آسہِ ہا کران، مگر سۄ چھَنہٕ تِمن مانان کینٛہہ۔ یِمو کوٚر تٔمِس واریاہ زیادٕ دباو تہِ۔ وۄنۍ دیٖتو وظیٖفہٕ۔ مےٚ اوس یِمو وظیٖفو سۭتۍ چھُنہٕ وۄنۍ اَندَن وول کِہیٖنۍ تہِ۔ بوٚڑ بار وظیٖفہٕ اوس یِہوٚے، والدینن اول دۄہ پٮ۪ٹھَے کَرن پنٕنٮ۪ن اولادن صحیح تربیت تہٕ رٲچھ۔ اَمہِ کھۄتہٕ بوٚڑ وظیٖفہٕ اوس نہٕ کٕہٕنۍ۔ یِہوٚے وظیٖفہٕ دِتھ گٔے رسول پاک علیہ الصلوۃ والسلام۔ آیہِ اقوال بیان کرنہٕ، والد صٲبس کیٛاہ ذمہ دٲری اولاد سٕنٛز، والدس کیٛاہ اولاد سٕنٛز ذمہ دٲری، سۄ ذمہ دٲری اپنٲو نہٕ کینٛہہ۔ ییٚلہِ اتھ منٛز نٮ۪بر یِم اولاد درٛاے، پتہٕ چھُ والد صٲب دپان، وۄنۍ گژھِ ہے مےٚ کینٛہہ وظیٖفہٕ۔ یُس وظیٖفہٕ سانہِ حبیٖبن دِتیٛاو، سُہ اوس لۄکُٹ وظیٖفہٕ۔ سُہ اپنوو نہٕ کینٛہہ۔ فرمووُکھ، 7 وُہُر واتہِ یہِ اولاد، أمِس دِ نٮ۪مازِ ہُنٛد حُکُم۔ اگر 10 وُہُر ووت، پتہٕ پرن نہٕ کینٛہہ، چوب دِس، اتھٕ چلاو وۄنۍ۔ سُہ آو نہٕ وننَے زانٛہہ۔ اولاد گوٚو بالغ تہِ، تٔمِس کوٚرُکھ نکاح تہِ، وُنہِ چھُنہٕ سُہ نٮ۪مازٕے پران۔ یہِ گٔے لاپروٲہی تہٕ کوتٲہی۔ وۄنۍ بنہِ اولاد تہِ کِتھ پٲٹھۍ بنہِ؟ سمجھ چھا تۄہہِ میٲنۍ کتھ یِوان؟ بہرحال، بہٕ اوسُس عرض کران، اس لیے حضرت زکریاہن کوٚر سوال، حالانکہ اتہِ اوس نہٕ اتہِ گُمانٕے۔ اکھ چھُ قُلف لگٲیِتھ کمرس، دوٚیِم چیٖز، یہِ چھُ پاک باز خاتوٗن، یہِ چھُ عبادتس منٛز راتھ دۄہ مگن آسان۔ اتہِ اوس نہٕ خیال تہِ، مگر حضرت زکریا چھُ پنٕنۍ ذمہ دٲری نِباوان کہِ پگاہ گژھٕ نہٕ بہٕ عند اللہ مُجرم آسُن کینٛہہ۔ مےٚ گژھِ نہٕ سوال کرُن پروردگار کہِ یہِ ژےٚ پرورش أمۍ سٕنٛز قبوٗل کریایتھ، حسن خوٗبی سان کیازِ دیُتُتھ نہٕ انجام؟ اوے چھُ سوال کران، اے مریم، أنیٰ لک ھذا، یہِ آو، یہِ مٮ۪وٕ تہٕ کپٲرۍ آو؟ تٔمۍ دیُتُس جواب، قالت هو من عند الله، اے زکریا، یہِ ہا کوٚرُن پروردگارن عطا۔ یہِ سوٗز پروردگارن پننیو خزانو منٛز۔ إن الله يرزق من يشاء بغير حساب۔ سُہ ییٚلہِ پروردگار یژھان، سُہ چھُ بے حساب روزی عطا کران۔ بہرحال میلیو جواب حضرت زکریا علیہ السلام۔ وۄنۍ چھِ مےٚ اصل کتھ عرض کرٕنۍ۔ حضرت زکریا ٲسۍ عمر رسید امہِ ساتہٕ، مگر اولاد اوس نہٕ کینٛہہ۔ گرٕ واجنہِ ٲس نہٕ صلٲحیت تہِ اولاد زیننس۔ یُتھُے نٮ۪بر درٛاے، اکھ کتھ کٔر تِمو حٲصِل۔ انسانس گژھن عبرت چہِ نگاہ آسنہِ۔ کیٛاہ کتھ میلے؟ کہِ پروردگارس چھِ قدرت، سُہ ہیٚکہِ بے موسم پھل انسانس عطا کٔرِتھ۔ بہٕ چھُس بے اولاد، سُہ ہیٚکٮ۪م بے موسم اولاد عطا کٔرِتھ۔ ییٚلہِ مریمس توٚگُس بے موسم پھل دیُن، مےٚ تہِ گژھِ نا بے موسم اولاد دیُن۔ ٹھیٖک، بہٕ چھُس بُڈٕ گوٚمُت، میانہِ گرٕ واجنہِ صلٲحیت کینٛہہ، تٔمِس ٲس نہٕ جوٲنی منٛز یہِ صلٲحیت تہٕ وۄنۍ چھَنہٕ مُجرس منٛز کتھٕے، مگر سُہ پروردگار، سُہ چھُ قدرت وول، سُہ چھُ طاقتہٕ وول۔ تَس چھَنہٕ جوٲنی ہٕنٛز حاجت کِہیٖنۍ۔ تٔمِس توٚگ آدم علیہ الصلوۃ والسلام والدینو ورٲے دُنیاہَس اَنُن۔ تٔمِس توٚگ حضرت عیسیٰ علیہ الصلوۃ والسلام والد صٲبَس ورٲے دُنیاہَس منٛز اَنُن۔ یِم چیٖز چھِ اَسہِ سارنٕے معلوٗم۔ بہرحال، یُتھُے نٮ۪بر درٛاے حضرت زکریا علیہ الصلوۃ والسلام، پنٕنۍ دستہِ مُبارک تُلِکھ تھوٚد۔ سورہ مریمس منٛز چھُ، ربس کوٚرُکھ دعا، یا اللہ، میانہِ أڈجہِ چھِ کمزور گٔمژٕ، میون مس چھُ سفید گوٚمُت، یعنی بہٕ چھُس بُجرس ووتمُت، مےٚ چھَم نہٕ صلٲحیت اولاد زیننس کینٛہہ۔ یعنی سُہ وقتٕے چھُ، سُہ زمانٕے چھُنہٕ وۄنۍ۔ میٲنۍ گرواجِنۍ چھِ بانٛجھ، تٔمِس تہِ چھَنہٕ صلٲحیت کینٛہہ، یعنی اَسہِ چھُنہٕ سُہ موسمٕے وٕنکیٚس اولاد سُنٛد۔ البتہ ولم اکن بدعائک رب شقیا، ییٚلہِ تہِ مےٚ موٚنگُے، ییٚلہِ تہِ مےٚ جھولی پھہلٲو، ژےٚ بہٕ محروٗم کوٚرتھس نہٕ کینٛہہ۔ ییٚلہِ تہِ مےٚ چٲنِس درس پٮ۪ٹھ صدا لگوو، میٲنۍ صدا ضایع گٔے نہٕ کینٛہہ، اس لیے آز آو سُے بے موسم اولاد منٛگُن۔ زارٕ پار کوٚرُکھ۔ تُہۍ ؤنۍتو پانے کوٗت یقیٖن آسہِ حضرت زکریا علیہ الصلوۃ والسلام؟ اگر نہٕ یقیٖن آسہِ ہا، بُجرس منٛز ما یی ہا اولاد منٛگنہِ؟ گھر واجہِ چھُنہٕ بچپنس یا جوانی منٛز ٲسمٕژ صلٲحیت، مگر یوٗتاہ یقیٖن چھُ دُعاہس پٮ۪ٹھ اور یوٗتاہ یقیٖن چھُ خۄدا سٕنٛدِس ذاتس پٮ۪ٹھ، کمہِ یقیٖن سان تہٕ کمہِ دِلہٕ سان آسن گٔمٕتۍ حضرت زکریا منٛگنہِ۔ اور عجیٖب طرزٕ سان کوٚرُکھ دُعا تہِ شروٗع، یا اللہ، ییٚلہِ تہِ موٚنگُم، ییٚلہِ تہِ کٹور مےٚ بِچھوو، ییٚلہِ تہِ مےٚ جولی پھٔہلٲو، محروٗم کوٚرتھس نہٕ کینٛہہ۔ از آوسی اولاد منٛگنہِ، مگر تتھ حالس منٛز اُمیٖدا چھم نہٕ کینٛہہ، مگر ژےٚ نِش چھُس نہٕ نااُمید تہِ گوٚمُت زٕہٕنۍ۔ مےٚ کوٚرُم اولاد۔ نانگڑ لٲج حضرت زکریا علیہ الصلوۃ والسلامو، مگر نانگڑ تہِ کیٛاہ لٲجِکھ؟ وُنہِ چھِ حضرت زکریا علیہ الصلوۃ والسلام أتھۍ حالس منٛز، پروردگارن سوٗز جبرائیل علیہ الصلوۃ والسلام، أمِس دِ بشارت میٲنِس نبیَس۔ یا زکریا انا نبشرک بغلام اسمہ یحییٰ۔ اے زکریا علیہ الصلوۃ والسلام، پروردگار چھُ فرماوان، أکِس بچہٕ سٕنٛز بشارت ٲسنی ژےٚ، یعنی أسۍ کرو ژےٚ اولاد، البتہ ناو تھٲوزٮ۪س نہٕ کینٛہہ۔ عام متن والد صٲب چھُ خۄد ناو کران پننِس اولادس۔ ربن فرمووُس، تٔمِس چھُے نہٕ ناو تھاوُن زکریا کینٛہہ، تٔمِس چٲنِس اولادس تھوٚو اَسہِ پانے یحییٰ ناو علیہ الصلوۃ والسلام۔ اسمہ یحییٰ چھُ ناو تہِ تٔمِس یورے تھوٚومُت۔ حضرت زکریا علیہ السلام گٔے حٲران، یا اللہ، مےٚ کِتھ پٲٹھۍ ترٮ۪م فِکرِ کانٛہہ نِشٲنی، کانٛہہ علامت؟ ہاں، 3 دۄہن کرٮ۪کھ نہٕ کلام کینٛہہ، الا رمزا، بس اشارٕ وشارٕ۔ میلیو اولاد کٕمن؟ حضرت زکریا علیہ الصلوۃ والسلامس۔ مےٚ چھُ عرض کرُن، قوت کۭژاہ ٲس دُعاہس منٛز، یقیٖن کوٗتاہ اوس دُعاہس منٛز۔ اوے گژھِ انسان قوت یقیٖن سان دُعا منٛگُن کہِ مےٚ میلن ضروٗر، امہِ درورے کُنہِ جایہِ مےٚ میلہِ نہٕ کینٛہہ۔ حضرت یونس علیہ الصلوۃ والسلام گاڈِ ہٕنٛدِس شِکمس منٛز، چھُنہ قرآنِ پاکس منٛز؟ اتہِ کیٛاہ کرِ انسان؟ اتہِ چھُ بالکل مایوسی زندگی نِش، کِنہٕ بیٚیہِ چھُ کینٛہہ یِوان اتھِ؟ یُس انسان گاڈِ ہٕنٛدِس شِکمس منٛز ژاو، بالکل چھُ مایوس انسان تتہِ وۄنۍ زندگی نِش گژھان۔ یہِ چھُ سُہ موڑ، اتہِ چھُنہٕ وۄنۍ کانٛہہ بچاوٕچ صوٗرت کینٛہہ۔ مگر اتھ اللہ تعالیٰ فرماوان، بہٕ ہسا پُکورُس پنٕنۍ بندن، یعنی یونس علیہ الصلوۃ والسلام کتہِ؟ گاڈِ ہٕنٛدِس شِکمس منٛز، انہِ گٔٹِس منٛز لگٲوہم ندا۔ کیٛاہ ندا؟ لا الہ الا انت سبحانک انی کنت من الظالمین۔ لا الہ الا انت، یا اللہ، ژےٚ سوا چھُے نہٕ مےٚ کانٛہہ بچاون وول، میٲنۍ فریاد بوزن وول۔ یورٕ کُس یی مےٚ بچاونہِ میانہِ مولا؟ کٲنٛسہِ چھَنہٕ پتہ تہِ کینٛہہ، سُہ چھُ گاڈِ شِکمس منٛز۔ اور پتہٕ اگر پتہ تہِ لگہِ کٲنٛسہِ، کُس وۄتھِ سمندرس منٛز بچاونہِ، پتہٕ کٕمن گاڈن ژھانڈِ سُہ؟ یا اللہ، چھُے نہٕ وۄنۍ ژےٚ سوا مےٚ کانٛہہ۔ اگر بچایم، ژٕے بچایم، لا الہ الا انت، چھُے نہٕ کانٛہہ، بس ژٕے۔ سبحانک، پاک چٲنۍ ذات، کنت من الظالمین۔ لغزش گٔے اَسہِ، کوتاہی گٔے۔ أسۍ وَنو پننہِ اعتبار، یا اللہ، ظٲلِم ٲسی، گۄناہ گار، خطا کار ٲسی، پاک چھُکھ تمام عیوٗبو نِش۔ بس ژٕے بوز میٲنۍ فریاد۔ رٹ لگو حضرت یونس علیہ الصلوۃ والسلام۔ کمِچ؟ لا الہ الا انت سبحانک انی کنت من الظالمین۔ امہِ پتہٕ کیٛاہ گوٚو؟ اللہ تعالیٰ چھُ گاڈِ حُکُم کران، واپس ترٛاوُن صحیح سلامت سان میون یہِ بندٕ۔ گٲڈ آیہِ ساحلس پٮ۪ٹھ اور واپس ترٛووُن حضرت یونس علیہ الصلوۃ والسلام صحیح سلامت سان دریا بٔٹھِس پٮ۪ٹھ۔ پتہٕ چھُ پروردگار تبصرٕ کران، رب فرمان، اگر أمۍ اَسہِ پُکاریاو نہٕ کینٛہہ، اگر یونس علیہ الصلوۃ والسلام اَسہِ نانگٕڑ لاجاے نہٕ کینٛہہ، اگر تِمو زارٕ پار کریاو نہٕ کینٛہہ، تیٚلہِ اوس اَسہِ فٲصلہٕ کوٚرمُت۔ کیٛاہ فٲصلہٕ؟ لَلَبِثَ فِی بَطْنِہِ إِلَیٰ یَوْمِ یُبْعَثُونَ۔ أمِس اوس قیامت کِس صُبحس تام أتھۍ شِکمس منٛز روزُن۔ کتہِ؟ یہِ اوس اَسہِ فٲصلہٕ کوٚرمُت کہِ اَتہِ چھُس نہٕ نٮ۪بر نیرُن، مگر نانگٕڑ لٲجِکھ، زارٕ پارا کوٚرُن، رٹ لگٲوُن، یا اللہ، ژٕے بچاو، ژٕے بچاو۔ رب فرماوان، گاڈِ شِکمہٕ منٛز دِژٕس نجات۔ یا اللہ، یہِ چھا خاص أمِس نبیَس سۭتۍ؟ کِنہٕ اگر أسۍ گُناہ گار تہِ نانگٕڑ لاگو، سٲنۍ مسلہٕ تہِ اَندٮ۪ن، سٲنۍ پریشٲنی تہِ گژھِ دوٗر؟ رب فرمان، نہ، نہ، میانیو بندو، یہِ چھُنہٕ خاص أمِس سۭتۍ کینٛہہ۔ وَكَذَلِكَ نُنْجِي الْمُؤْمِنِينَ۔ اگر کانٛہہ تہِ ایمان وول نانگٕڑ لاگہِ، یِتھے پٲٹھۍ دِمس نجات غمو نِش۔ یہِ چھِنہ أسۍ پران؟ أسۍ نمازِ بعد پران چھِ روزانہ یِم الفاظ، روزانہ چھِ أسۍ یِم الفاظ پران، مگر بہرحال اَسہِ چھُنہٕ مفہوٗمس کُن توجہ گژھان کینٛہہ۔ رب فرمان، یُس تہِ گُناہ گار ٲسِن، ثواب گار ٲسِن، نبی ٲسِن یا غیر نبی ٲسِن، ولی ٲسِن یا خطا کار ٲسِن، یُس تہِ مےٚ نانگٕڑ لاگہِ، بہٕ ترٛاوَن نہٕ یَلہٕ کینٛہہ، یِتھے پٲٹھۍ دِمس نجات، مُصیٖبتو منٛز کڑن نٮ۪بر، غمو منٛز کڑن نٮ۪بر۔ اس لیے چھُ یتھ راتس اکھ خاص تجلی پروردگار فرماوان، اورے ندا لگاوان، "هل من سائل"، چھا کانٛہہ بِکھٲری، چھا کانٛہہ سوالی، چھا کانٛہہ منگن وول؟ "فأعطيه"، أسۍ دِمہو تٔمِس۔ پروردگار اورے بُلاوان۔ اگر بادشاہ بُلایہِ کٲنٛسہِ، "ہے ؤلِو بہٕ ہسا دِمہو"، پتہٕ گٔے کینٛہہ نفر حٲضِر، دَپٮ۪کھ، "ہے نیٖرِو، بہٕ اوسُس یہِ مذاق کران۔" چھا گُمان یہِ بادشاہس متعلق آسہِ؟ نہ۔ ییٚلہِ بادشاہ بُلایہِ، سُہ دی۔ اللہ تعالیٰ چھُ احکم الحاکمین، بادشاہن ہُنٛد بادشاہ۔ بیٚیہِ چھَنہٕ خزانن منٛز کانٛہہ کٔمی گژھان کینٛہہ۔ بخاری شریفس منٛز چھُ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن یہِ آسمان و زٔمیٖن پٲدٕ کوٚر، تَمی ساتہٕ چھُ پروردگارن پننٮ۪ن خزانن ٹھانڈ ترٲومٕتۍ یَلہٕ۔ سارنٕے خزانن، رزقہٕ کٮ۪ن خزانن، صحت کٮ۪ن خزانن، عزت کٮ۪ن خزانن، سٲری خزانہٕ آیہِ یَلہٕ ترٛاونہٕ۔ رۄب فرمان، "سخاء اللیل والنہار"، أسۍ چھِ راتس تہِ خرٕچ کران، دۄہس تہِ خرٕچ کران۔ کُنہِ گٔڑی چھِنہٕ أسۍ یِمن ٹھانڈٕ تھاوان کینٛہہ، یہِ چھُ سورُے خزانہٕ یَلہٕ۔ راتس تہِ چھِ أسۍ سخاوت کران، دۄہس تہِ سخاوت کران۔ رۄب فرمان، میانیو بندو، قیامت یی، میٲنِس کُنِس خزانس گژھِ نہٕ اکہِ ذرٕچ تہِ کٔمی کینٛہہ۔ ییٚلہِ نہٕ تتہِ کٔمی گژھِ، اس لیے پروردگارس کیٛاہ چھُ دِنس منٛز حرجہِ تہِ؟ مگر مسلہٕ چھُ کہِ منٛگُن تہِ گژھِ تَگُن۔ اِنسانس گژھِ نانٛگڑ تہِ تَگٕنۍ لاگٕنۍ۔ حدیثس منٛز چھُ، ییٚمِس دُعا منٛگنُک سلیٖقہٕ تہٕ طریٖقہٕ میلیو، بٔڑ بار خٲرٕچ کُنجی میلے تٔمِس۔ یہِ ؤنۍتو، تٔمِس لوٚگ خزانٕچ کُنٛز اَتھِ، ییٚمِس دُعا منٛگنُک طریٖقہٕ، ییٚمِس خۄدایس نانٛگڑ تٔج لاگٕنۍ۔ تہٕ بہرحال، اَسہِ چھُنہٕ تَگٲنی، نہ ہیٚچھُے اَسہِ کُنہِ جایہِ۔ أسۍ دَپان، اَتھ کیٛاہ چھُ ہیٚچھُن؟ سمجھ آو، اَتھ چھُ تُلٕنۍ تھوٚد، الفاظا جورا چھُ بیان کَرٕنۍ، یِہوٚے گوٚو دُعا۔ حالانکہ سون حبیب اوس صحابن ہیٚچھناوان دُعا کِتھ پٲٹھۍ مٔنٛگِو۔ پٔرِو تُہۍ احادیث، کۭتیاہ احادیث چھِ سٲنۍ حبیبن دُعاہس متعلق بیان کٔرمٕتۍ۔ وجہ کیٛاہ اوس؟ کہِ أسۍ ہیٚچھناوہون پنٕنۍ اُمت کِتھ پٲٹھۍ چھِ دُعا منٛگٕنۍ۔ چھُ وَنان سُہ شٲعرا، "کس طرح فریاد کرتے ہیں بتا دو قاعدہ، اے اسیرانِ قفس میں نو گرفتاروں میں ہوں۔" اِنسانس چھُ ہیٚچھُن پٮ۪وان۔ اس لیے چھُ وٕچھُن کانٛہہ خۄداے سُنٛد بنٛدٕ، ییٚمِس خۄدایس چھِ تگان نانٛگڑ لاگٕنۍ، وٕچھُن چھُ سُہ کِتھ پٲٹھۍ دُعا منٛگان، سُہ کِتھ پٲٹھۍ زارٕ پار کران، تاکہِ أسۍ تہِ ہیٚچھو۔ ڈرایور چھُ ہیٚچھان گۄڈٕ ڈرایوری کرٕنۍ، خواتیٖن ہیٚچھان بتہٕ تہٕ سیُن رَنُن۔ دُعا منٛگُن چھُنہ ہیٚچھُن گۄڈٕ کینٛہہ، کِنہٕ یِتھَے پٲٹھۍ؟ ہیٚچھُن چھُ، ہر کانٛہہ چیٖز چھُ ہیٚچھُن۔ ہیٚچھنہٕ ورٲے چھِنہٕ یِم چیٖز نصیٖب گژھان کینٛہہ۔ کٕمو کیفیاتو سان، کمہِ توجہ سان، کمہِ لجاجت سان، کمہِ مسکنت سان چھُ دُعا منٛگُن، یہِ چھُ کٲنٛسہِ اہلِ دِل صاحبس نِش ہیٚچھُن، ورنہ چھُنہٕ پتہ لگان کینٛہہ۔ اڑٮ۪ن چھُنہٕ دُعا تہِ وۄنۍ نصیٖب، اللہ تعالیٰ کٔرِن رحم۔ أڑۍ دَپان، اَتھ تُلُن تہِ چھُنہٕ جٲیِز کینٛہہ۔ أسۍ چھِ دَپان، جٲیِز ناجٲیِز گٔے بحث۔ دیٖگر گۄڈٕ وٕچھ، خبر پروردگارن ما کوٚرُکھ محروٗم اَتھ تھوٚد تُلنہٕ نِش تہِ۔ نہ، مےٚ چھِنہٕ یِم چٲنۍ ناپاک اَتھٕ تہِ وۄنۍ پسنٛد کینٛہہ۔ ہاں، کُنہِ ساتہٕ چھُ پروردگار محروٗم کران، چھُنہ حدیث پاکس منٛز، یِم بنٛدٕ اللہ تعالیٰ ہس ٹٲٹھۍ چھِ، تِم چھِ یِوان بیدار کرنہٕ تہجد وِزِ، ؤتھِو، ؤتھِو جلدی جلدی۔ اور یِم بنٛدٕ پروردگارس ناپسنٛد چھِ، فرشتن دِوان تھاپھ تھاپھ، دِیُکھ تھوٚد، دیٖزیوکھ نہٕ وۄتھنہٕ کینٛہہ۔ مےٚ چھُنہٕ یِہُنٛد یہِ مےٚ برونٛٹھ کَنہِ کھڑا گژھُن پسنٛد۔ یا أکِس حدیثس منٛز چھُ، یُس بنٛدٕ پروردگارس پسنٛد، أسۍ کیٛاہ دَپان، ہے، دُعٲے چھُنہٕ قبوٗل گژھان مولوی صٲب۔ أسۍ ہے منٛگان زارٕ پار ووت واریاہ ٹایم کران، دُعا نہٕ قبوٗلٕے گژھان۔ اِنسان گژھِ نہٕ بدگُمان گژھُن کینٛہہ۔ حدیثس منٛز چھُ یِمن بنٛدن ہٕنٛز فریاد پروردگارس پسنٛد، یِہٕنٛز آہ و زٲری تہٕ یِہٕنٛز آواز خۄدایس پسنٛد۔ فرشتن دپان، فی الحال دِموس نہٕ کینٛہہ، لٲگِن نانٛگڑ، لٲگِن نانٛگڑ۔ آز تہِ یِیِن، أمۍ سٕنٛز یہِ آواز چھم سٮ۪ٹھاہ پسنٛد، أمۍ سُنٛد یہِ ودُن چھُم پسنٛد، أمۍ سُنٛد یہِ منٛگُن چھُم پسنٛد۔ فرشتو، فی الحال دِموس نہٕ کینٛہہ، البتہ یِمو دُعاو سۭتۍ درجاتن کروس اضافہٕ، جنتس منٛز عالی ٹھِکانہٕ کروس عطا، پتہٕ کروس ہۄکھ چیٖز تہِ عطا یُس یہِ منٛگن، مگر فی الحال دِیُس منٛگنہٕ۔ اگر وُنۍ دِموس نہ، أسۍ دِموس، یہِ یِیَم نہٕ دوٚیمہِ دۄہ کینٛہہ۔ أمۍ سٕنٛز یہِ آواز چھم سٮ۪ٹھاہ پسنٛد۔ اور یِم بنٛدٕ پروردگارس ناپسنٛد، فرشتن ووٚن، جلدی جلدی دِموس، اس لیے کہ أمۍ سٕنٛز یہِ آواز چھم نہٕ پسنٛد کینٛہہ، أمۍ سُنٛد اَتھٕ تھوٚد تُلُن چھُنہٕ پسنٛد کینٛہہ، جلدی دِموس، دُبارٕ گوٚژھ نہٕ منٛگنہِ یُن کینٛہہ۔ أسۍ چھُس بہٕ عرض کران، خبر یہِ ما چھِ صحیح حالت؟ پروردگارن کٔرۍ محروٗمٕے دُعا نِش۔ پتہٕ چھِ أسۍ بہرحال دلائل پننِس نفسس تہِ بناوان۔ اصل چھُ ہۄہے وجہ وٕچھُن، خبر محروٗم ما گٔے۔ چھُنہ یہِ تہِ وٕچھُن، محروٗم ما سپدِ۔ اس لیے کوٚر مےٚ عرض، گۄڈٕنیُک چیٖز دُعا منٛگُن، قوت یقین سان منٛگُن۔ تۄہہِ آوا سمجھ قوت یقین؟ اگر نہٕ قوت یقین آو سمجھ، بیٚیہِ سمجھاوٕ۔ شاید چھُ حضرت مولانا روم علیہ رحمہ لیوٚکھمُت اکھ مثال اکھ، یہِ أکِس پوٚز واقعہ تہِ ٲس، اس لیے کہ یہِ واقعہ چھُ دُنیاہَس منٛز ساسہٕ بٔدی سپدیمٕتۍ۔ اکھ بندے خدا اوس کثرت سان عبادت کران، نماز پران، تلاوت کران، دعا منگان، تسبیحات کران۔ اکھ خادم اوسُس خدمت کرن وول۔ سُہ اوس روزانہ اکھ آواز بوزان، چٲنۍ عبادت نہٕ قبوٗل، چٲنۍ دعا نہٕ قبوٗل، چٲنۍ تسبیح نہٕ قبوٗل۔ سُہ اوس روزانہ یہِ آواز بوزان، مگر بوہران اوس نہٕ وننس کینٛہہ۔ حضرت، تُہۍ چھِو دعا منگان تہٕ اورٕ یِوان آواز قبوٗلٕے نہٕ، تُہۍ چھِو نماز پران، آواز یِوان قبوٗلٕے نہٕ۔ ییٚلہِ واریاہ ٹایم گُزریو، تٔمۍ دوٚپ، کم سے کم بہٕ وٕچھا، یہِ چھُسا بٕے یوت بوزان کِنہٕ یہِ حضرت تہِ چھُ بوزان؟ عرض کوٚرنس، حضرت، یوں گوٚو اکھ زمان واریاہ دراز وقت، بہٕ چھُس یِتھ پٲٹھۍ یہِ آواز بوزان، تُہۍ چھِو نا نماز پران، آواز چھِ یِوان، قبوٗل چھَنہٕ کینٛہہ۔ تُہۍ چھِو دعا منگان، دعا مۄکلِتھ چھُ آواز گژھان، قبوٗل چھُنہٕ کینٛہہ۔ حضرت، یہِ چھُسا بٕے یوت بوزان کِنہٕ تُہۍ چھِو خۄد تہِ یہِ آواز بوزان؟ یُس میانہِ خادم، یہِ آواز چھُس بہٕ خۄد تہِ پانہٕ بوزان، یہِ چھُکھ نہٕ ژٕے یوت بوزان۔ اچھا حضرت، ییٚلہِ تُہۍ تہِ چھِو بوزان، ییٚلہِ نہٕ قبوٗلٕے، نماز پٔرِتھ نہٕ قبوٗل کینٛہہ، دعا منٛگِتھ نہٕ قبوٗل کینٛہہ، تلاوت کٔرِتھ نہٕ قبوٗل، ییٚلہِ نہٕ قبوٗلٕے حضرت گژھان، تیٚلہِ کیٛازِ چھُو پنُن پان مشقتس منٛز تُہۍ ترٛٲیِتھ؟ یہِ مصلیٰ تُلۍتو تھوٚد، یہِ قرآن کٔرۍتو بنٛد۔ ییٚلہِ نہٕ قبوٗلٕے، کتھ چھُو خامہ خواہ پنُن پان تُہۍ پریشان کرُن؟ قبوٗلٕے چھُنہٕ حضرت، تھٲیِو بنٛد کٔرِتھ سورُے۔ سُہ بُزرگ گوٚو أمِس خادمس کُن متوجہ۔ دوٚپمس، ٹھیٖک چھُ، ژٕ چھُکھ مےٚ یہِ مشورہ دِوان، میانہِ خادم، تیٚلہِ وَن تہٕ مےٚ کہِ ییٚمہِ درٕ ورٲے چھا مےٚ بدل کانٛہہ در ییٚتہِ بہٕ سجدٕ کرٕ ہا؟ تٔمِس رۄبس ورٲے چھا مےٚ کانٛہہ فریاد بوزن وول ییٚمِس بہٕ پنٕنۍ فریاد بوزناوٕ ہا؟ تُہۍ چھِو بوزان میٲنۍ کتھ؟ دوٚپمس، سُہ قبوٗل کرٮ۪م یا نہ کرِ، سُہ میٲنۍ فریاد مےٚ قبوٗل کریا یا نہ کریا، بہٕ چھُس نہٕ یہِ در ترٛاوَن وول کینٛہہ۔ تٔمِس ورٲے چھُیی نہٕ مےٚ کانٛہہ۔ قبوٗل کرِ تٔمۍ سٕے کرٕ سجدٕ، نَے کرٮ۪م قبوٗل تٔمۍ سٕے کرٕ سجدٕ۔ میٲنۍ دعا قبوٗل گژھن تٔمۍ سٕے منٛگہٕ، نَے گژھن قبوٗل تہٕ تٔمۍ سٕے منٛگہٕ۔ بہٕ چھُس نہٕ یہِ در ترٛاوَن وول کینٛہہ۔ اکھ آواز گٔے میانہِ بنٛدٕ، چٲنۍ یِم عبادات آسہٕ نہٕ قبوٗلیتس لایق کینٛہہ۔ البتہ یۄس ژےٚ آش تہٕ اکھ اُمید چھے میٲنِس درس سۭتۍ وابستہٕ، اَمی اُمید بدولت نیوی پوٗرٕ زندگی اعمال تہٕ دعا قبوٗل کٔرِتھ۔ أتھۍ چھِ وَنان قوت یقین۔ یا اللہ، دیٖہم تہٕ ژےٚ مگر نَے دیٖہم ژےٚ ورٲے کوٚت گژھٕ؟ بہٕ چھُس پڑا چٲنِس درس پٮ۪ٹھ۔ بہٕ چھُس پڑا، بہٕ ہٹہٕ نہٕ میانہِ مولا کینٛہہ۔ بہٕ نَے زانہٕ نٕے کانٛہہ، نہ بادشاہ، نہ وزرا، نہ عمرا، نہ کانٛہہ۔ بہٕ چھُس بس ژٕے زانان میانہِ مولا۔ بہٕ چھُس پنٕنۍ نبیَن ہیٚچھنٲومٕژ ژےٚ نانگڑ لاگٕنۍ، ژےٚ ورٲے بہٕ نانگڑ لاگہٕ نہٕ کٲنٛسہِ۔ دیٖہم تہٕ ژےٚ مگر نَے دیٖہم تہٕ ژےٚ مگر بہٕ چھُسے نہٕ ہٹن وول کینٛہہ۔ أتھۍ چھِ وَنان قوت۔ أسۍ چھِ اَکہِ دۄہ یِوان تہٕ دوٚیمہِ دۄہ، نہ حظ مولوی صٲب، تَتہِ نہٕ میلیو کینٛہہ، مےٚ منٛگیو راتھ 15 مِنٹَن کَریو مےٚ زَن بَند۔ اَکھ چھُ یہِ چیٖز کہِ قوت یقین سان دعا۔ دوٚیِم چیٖز، اِنسان گژھِ نہٕ بدگُمان گژھُن کہِ منٛگیو مےٚ، واریاہ یقین اوس مےٚ خۄدایَس پٮ۪ٹھ، مگر میلیو نہٕ مولوی صٲب۔ یہِ چھُ ییٚتھی یاد تھاوُن کٔرِتھ، اَکھ گوٚو دعا قبوٗل گژھُن، بیٛاکھ گوٚو دعا ظہوٗر گژھُن۔ اَکھ گوٚو قبوٗلیتِ دعا، بیٛاکھ گوٚو ظہوٗریتِ دعا۔ یِم چھِ زٕ الگ الگ چیٖز۔ ییٚمہِ ساتہٕ اِنسان دعا منٛگان، تَمی ساتہٕ چھُ فی الفور قبوٗل گژھان۔ وُنہِ چھُ آسان اَتھ اِنسانَس پتھر ترٛاونَے، اللہ تعالیٰ ہَن چھُ آسان سُہ دعا قبوٗل۔ یہِ چھُ یقیٖن تھاوُن۔ یہِ کَتہِ چھُ قرآنَس؟ ادعونی، منٛگ میانہِ بنٛدٕ، تَمہِ بعد کہِ استجب لکم، بہٕ کَرَے عطا، بہٕ کَرَے قبوٗل ژےٚ۔ معلوم سپدیو موٚنگ تہٕ قبوٗل۔ نہ حظ، مگر میلیوٕے نہٕ۔ مےٚ منٛگیو فلٲنی فلٲنی چیٖز۔ وٕچھِو حظ، اَکھ گوٚو، مےٚ کوٚر اَوَے عرض کہِ اَکھ گٔے قبوٗلیت دُعاہَس، بیٛاکھ گٔے دُعہٕچ ظہوٗریت۔ یِم چھِ زٕ الگ چیٖز۔ اگر نہٕ سمجھ آو، مثال دِمو۔ کُنہِ ساتہٕ چھُ پاور مٹ آسان علاقس کینٛہہ یا خراب گژھان، یا دپان، ہے، یہِ حظ ٲس تھوڑا پرٛٲنۍ پہمتھ، وۄنۍ اننٲیتو نٔے۔ گٔے یِم گامہٕ وٲلۍ جمع، دوٚپُکھ مٔردِ آدمٮ۪ن دۄن ژورن، ہے، صدر صٲب، فلٲنی صٲب، تُہۍ گٔژھتو یِمن PDD والٮ۪ن، یِمن دٔپتو اَسہِ دِتو، یا DC صٲبس گٔژھتو، یا کٲنٛسہِ صٲبس گٔژھتو، تتہِ اننٲیتو نوٚو مٹہ۔ گٔے یِم درخواست ہٮ۪تھ گامہٕ کہِ طرفہٕ۔ زٕ ژور نفر گٔے، تور وٲتۍ افسرس نِش۔ کیٛاہ چھُ تُہُنٛد مُطالبہٕ؟ یہِ حظ چھُ، اَسہِ نہ حظ پاورٕے روزان، سُہ حظ بار بار خراب گژھان۔ اچھا، تُہُنٛد مُطالبہٕ کیٛاہ؟ نوٚو مٹہ۔ ٹھیٖک چھُ۔ تٔمۍ دیُت تَتھ بۄنہٕ کَنہِ ساین کٔرِتھ۔ اَمیُک معنی کیٛاہ گوٚو؟ درخواست گٔے۔ یا وَتھٕے چھَنہٕ کُنہِ علاقَس، یا میگڈمٕے چھُنہٕ ترٛٲیِتھ۔ سوٗز یِمن نوجوانن، یِم بُزرگ، دوٚپمَکھ، ہے، نیٖرِو، یِمن ؤنۍتو تتہِ یتھ سڑکہِ دِیِو سٔنۍتو، یہِ نہٕ اَسہِ کٔدلٕے تیار، یوٗتاہ ٹایم چھِ دِوان، دٔپِکھ جلدی جلدی دِیِو کٔدل اَسہِ بنٲیِتھ۔ سوٗز یِمن بُزرگ جورا، گٔے تِم یورٕ درخواست، کیٛاہ چھُ نہ حظ، أسۍ ہے چھُ میگڈم تتھ ترٛاونٕے تتھ وتہِ، تتھ ترٛٲیتو میگڈم اَسہِ۔ دسمبرس منٛز گٔے یا جنوریس منٛز گٔے، شیٖن اوس پٮ۪وان، تٔمۍ نی دستخط کٔرِتھ کتھ؟ اتھ ایپلیکیشن۔ ؤتھۍ تہٕ آیہِ۔ یُتھُے واپس وٲتۍ یِم مِردیادِم حضرات، گامٕکۍ نوجوان چھِ پرٛاران، ہے، کیٛاہ حظ گٔے اَنیو؟ تِم دوٚپ مےٚ، خۄش روٗزِو، درخواست۔ اگر اَسی نادان ٲسۍ علاقہٕ وٲلۍ، دوٚپمَکھ، ہے نہ حظ، کَتہِ قبوٗل کَتہِ گٔے؟ نہ چھُ اِنجن، نہ چھِ یِم تِل ٹینکر وغیرہ کِہیٖنۍ نَے، کٕہٕنۍ نَے آو یور۔ کَتہِ چھُ قبوٗل گٔمٕژ؟ یِم مِردیادِم کیٛاہ وَنہِ؟ گوٚبریو، قبوٗل ہا گٔے۔ یا چھُ شیٖن یَتھ وَتہِ، اگر أزۍ تِم ترٛایَن نا، یہِ گژھِ سورُے پگہٕے خراب۔ آز بَنہِ نہٕ ترٛاوُن کینٛہہ۔ تٔمۍ افسرن کوٚر ساین۔ تٔمۍ دیُت یقیٖن اَسہِ، البتہ اپریلس تام پرٛٲرِو، اپریلس منٛز لگاوِ میگڈم تہِ۔ تٔمۍ دوٚپ، مۄٹھ دِمو، البتہ أکِس دۄن دۄہن کٔرِو انتظار، 2 دۄہہِ بعد واتہِ۔ یی گوٚو کہِ ییٚمہِ ساتہٕ تِمو درخواست ترٛٲو، سۄ گٔے تَمی ساتہٕ۔ البتہ وۄنۍ یُتھُے اپریل یی، میگڈم بِچھِ، یہِ گوٚو تَمہِ ایپلیکیشنہِ ہُنٛد ظہوٗر وٕنکیٚس۔ قبوٗل کَمہِ ساتہٕ گٔے؟ پَتہٕ چھِ وٕچھان تِم ڈپارٹمنٹ وٲلۍ، ہے، یہِ گژھِ نہٕ خراب گژھُن صُبنٕے۔ تَتھ سیٖزنَس منٛز، تَتھ موسمَس منٛز ترٛاوو، یہِ گژھِ پایدار تہِ روزُن۔ ییٚلہِ ڈپارٹمنٹ والٮ۪ن توٚگ وٕچھُن کہِ یہِ کَمہِ ساتہٕ روزِ مُفیٖد یہِ سڑک سنبھالٕنۍ، پروردگارس چھُنہ معلوٗم کہِ بہٕ کَمہِ ساتہٕ دِمہٕ یہِ چیٖز پنٛنِس بنٛدس۔ سمجھ آو؟ تٔمِس چھُنہ پتہ کینٛہہ۔ أمِس دِنس منٛز کَمہِ ساتہٕ چھِ حکمت اور نہ دِنس منٛز کَمہِ ساتہٕ چھِ حکمت۔ نادان انسان، یہِ گوٚو کھڑا، مولا وٕنکسٕے، مولا وٕنکسٕے، رۄبس چھُ معلوٗم أمِس کَمہِ ساتہٕ چھُم دیُن، کَمہِ ساتہٕ دِمس نہٕ۔ اکھ بچہٕ چھُ بُخار زد، ابو جان، ice cream, ice cream, ice cream, بیٹا دِمے یوت، دِمے یوت۔ ابو دِتہِ ییٚلہِ نہ ذرا ٹھیٖک گژھ، تَمی ساتہٕ دِمے بیٹا۔ یا کری مزید پریشان، مزید گژھکھ بٮ۪مار۔ ییٚلہِ ابو جانس پتہ چھِ ییٚمۍ نادان اولادن موٚنگ، اگر دِمس صحت گژھٮ۪س خراب۔ اور بیٚیہِ تٔمِس والد صٲبس یی وننہٕ، ژےٚ نے چھُے فہمٕے، أمِس ٲسا بُخارس منٛز آیس کریم دِنۍ؟ پروردگارس چھُنا معلوٗم یہِ بنٛدٕ چھُ منٛگان، أمِس یہِ چیٖز دیُن چھُما مُفیٖد کِنہٕ نہ چھُم دیُن مُفیٖد؟ ابو چھُ دپان، آیس کریم نہٕ بیٹا کینٛہہ، بِسکوٹ دِمے۔ یِتھے پٲٹھۍ چھُ پروردگار دپان، میانہِ بنٛدٕ، یہِ چیٖز نہٕ کینٛہہ، نۄقصان کرِ چانہِ زندگی، نۄقصان کرِ چٲنِس آخرتس، دِمے مگر فلٲنی چیٖز، امہِ کھۄتہٕ اعلیٰ دِمے ژےٚ۔ ابو جان سایکل، بیٹا، ژٕ ہا چھُکھ نافہم، ژٕ ہا کرکھ پنُن پان ہلاک، بوٚڑ پہم گژھ، 2 ؤرین پرٛار، سکوٗٹی دِمے ژےٚ، گٲڑۍ دِمے مٔنِتھ۔ یِتھے پٲٹھۍ چھُ پروردگارس معلوٗم کہِ بنٛدس کمہِ ساتہٕ دِمہٕ تہٕ کمہِ ساتہٕ چھُس نہٕ دیُن، کیٛاہ دِموس تہٕ کیٛاہ چھُس نہٕ دیُن کینٛہہ۔ ییٚلہِ اَسہِ پروردگار چھُ حکیٖم، تٔمۍ سٕنٛدۍ تمام فٲصلہٕ چھِ حکمت مُطابق آسان، تِم چھِنہٕ حکمت نِش خٲلی۔ مگر أسۍ چھِ جذبٲتی زبان، نہ وٕنۍ اللہ ییٚمہِ سایڈٕ کریو مےٚ صلی اللہ تعالیٰ، ییٚتھٮ۪ن گژھِ ہے مےٚ أڑۍ بوٗرۍ آسٕنۍ ییٚمہِ سایڈٕ۔ تہِ ما گژھِ؟ خبر تُہۍ چھِوا سمجھان؟ کُنہِ ساتہٕ چھُ فی الفور دِوان۔ اور بیٚیہِ چھُ حدیث پاکس منٛز دعا قبوٗل گژھنس چھِ ترٛےٚ طریٖقہٕ۔ کٔژ؟ اکھ طریٖقہٕ چھُ دُعا کِس قبوٗلیتس یُن، یہِ موٚنگ انسانن تی میلیو، چاہے تمی ساتہٕ میلہِ، چاہے وُہرِ میلہِ، چاہے 2 وُہرِ بعد میلہِ، مگر کُنہِ ساتہٕ چھُ اللہ تعالیٰ تی دِوان یہِ بندے مومن منٛگان چھُ۔ تہٕ یہِ چھُ اَسہِ سمجھ یِوان، نہ حظ، گٲڑۍ منٛگیٛاے سۄ میلے، صحت منٛگیٛاو سۄ میلیو، فلٲنی چیٖز منٛگیٛاو سۄ میلیو۔ کُنہِ ساتہٕ چھُنہٕ پروردگار سُہ چیٖز دِوان کینٛہہ، یہِ موٚنگ بندے مومنن۔ کُنہِ ساتہٕ چھِ اَمی دُعا بدولت اللہ تعالیٰ آفاتن تہٕ مُصیبتن ٹالان۔ أمِس بندس پٮ۪ٹھ ٲس اکھ آفت تہٕ مُصیبت نٲزِل گژھن واجِنۍ۔ ییٚمۍ موٚنگ دُعا یورٕ، تٔمۍ دُعان نی مُصیبت ٹٲلِتھ۔ اکھ نوجوان مولا گٲڑۍ، گٲڑۍ چھُ زارٕ پار کران پروردگارس، قبوٗل گوٚو، البتہ اَمہِ زندگی منٛز اوس حٲدثہٕ لیکھِتھ۔ یہِ گژھِ ہا ایکسیڈنٹُک شکار، یہِ چھُ گٲڑۍ منٛگان، یہِ دُعا یُتھُے یورٕ کھوٚت، ہورٕ اوس سُہ مُصیبت نٲزِل گژھان، أمۍ دُعاہن نی مُصیبت ٹٲلِتھ۔ قبوٗل چھا کِنہٕ رد چھُ؟ قبوٗل۔ وۄنۍ کتہِ چھِ اَسہِ پتہ کتھ شکلہِ منٛز گوٚو قبوٗل؟ اس لیے گژھِ نہٕ بدگُمان گژھُن۔ حضرت مفتی تقی صٲب فرماوان دامت برکاتہم، فرموو، مےٚ اوس أکِس مُلکس منٛز گژھُن، اکھ فلایٹ ٲس، مےٚ دوٚپ گرِکٮ۪ن اولادن، تُہۍ کٔرِو دُعا، تٔتھۍ فلایٹہِ منٛز گژھِ مےٚ سیٖٹ میلٕنۍ تہٕ بہٕ گژھٕ ہا جلدی جلدی روان تتھ مُلکس منٛز۔ بیان اوسا حضرتس کرُن، کیٛاہ اوسا کرُن؟ فرمووُکھ، پانہٕ تہِ کٔرِم دُعا، نفل تہِ پٔرِم، گرِکٮ۪ن تہِ ووٚنُم، تُہۍ کٔرِو دُعا۔ فرمووُکھ، سارے کوٗشِش کرِ، مگر سیٖٹ میلے نہٕ تتھ منٛز کِہیٖنۍ۔ بیٚیِس فلایٹہِ منٛز میلے، مگر تتھ منٛز نہٕ کینٛہہ۔ حضرت فرماوان، مےٚ دوٚپ، منٛگیٛاو پروردگارس، مگر قبوٗل گوٚو۔ نہ، میلیو نہٕ اَتھ منٛز سیٖٹ کینٛہہ، کیٛاہ حکمت چھِ، مےٚ چھُنہٕ سمجھ یِوان کینٛہہ۔ والا بہٕ چھُس بالکل یقیٖن تھاوان اَتھ منٛز آسہِ کانٛہہ حکمت۔ حضرت فرموو، فلایٹ گٔے روان، سۄ یَتھ منٛز بہٕ تلاش اوسُس سیٖٹ۔ فرمووُکھ، کٔژ تام گھنٹہٕ گٔے، اطلاع وٲژ، سۄ فلایٹ چھِ وتی اغوا گٔمٕژ۔ حضرت فرموو، مصلیٰ بِچھوو مےٚ، نمازِ زٕ رکٲژ کٔرٕم ادا، مولا، وۄنۍ آو مےٚ سمجھ چٲنۍ حکمت کیٛاہ ٲس اَتھ فٲصلَس منٛز۔ اگر تَتھ منٛز سیٖٹ میلیٛاے مےٚ، آز آسہٕ ہا بہٕ تہِ پریشان، میون سورُے خاندان آسہِ ہا پریشان۔ میانہِ مولا، چٲنۍ کانٛہہ فٲصلہٕ چھُنہٕ حکمت نِش خٲلی آسان۔ کُنہِ ساتہٕ چھُ پروردگار ہاوان یِم چیٖز۔ اگر یِم سٲنۍ نوجوان ذرا غور کرن پننٮ۪ن دُعاہن پٮ۪ٹھ، یِم دَپن، فلٲنی یُس دُعا مےٚ نا تَتھ شکلہِ منٛز قبوٗل گوٚو نہٕ کینٛہہ، واقعی ٲس عینِ حکمت خداوندی۔ اگر تٔتھۍ شکلہِ منٛز میون دُعا قبوٗل گژھِ ہے، بہٕ آسہٕ ہا تباہ گوٚمُت وٕنکیٚس۔ اگر أسۍ پننٮ۪ن دُعاہن کُن نظر ترٛاوو، یی نا أتھۍ تیٖتیٛاہ دُعا کِنہٕ کِہیٖنۍ نہٕ؟ ہر اکھ وٕچھ، کم سے کم اکھ زٕ واقعہٕ چھِ یِم ہر أکِس سۭتۍ پیش۔ اگر مےٚ تی میلیو بعینی مےٚ منٛگیو، بس بہٕ آسہٕ ہا پریشان۔ مولا شُکر بٔنِن، تَتھ شکلہِ منٛز میون دُعا قبوٗل کوٚرُتھ نہٕ کینٛہہ۔ اس لیے کُنہِ ساتہٕ چھُ مُصیٖبت ٹلان۔ ترٛیٚیِم شکل، اللہ تعالیٰ ہن تھوٚو یہِ ذخیرٕ آخرت بنٲیِتھ۔ قبوٗل گوٚو، مگر کتھ شکلہِ منٛز؟ ذخیرٕ آخرت بنیو۔ ییٚلہِ پگاہ بندے مومن قیامتٕکۍ دۄہ کھڑا گژھِ، عرض کرِ، یا اللہ، یہِ گوٚو نمازن ہُنٛد اجر، زکوٰۃ، حج، تسبیحات، تلاوت، یاد خداوندی، مگر یُس یہِ عملن ہُنٛد پہاڑ اکھ چھُ، یا اللہ، یہِ چھُنہٕ مےٚ بظٲہر انجام دیُتمُت کینٛہہ۔ یِم کِس عمل؟ رب فرمایس، میانہِ بندٕ، یہِ چھُ ثواب تِمن دُعاہن ہُنٛد، یِم ژےٚ مےٚ دُنیاہس منٛز دِتیٛایی نہٕ کینٛہہ، یِم تھایہِ مےٚ ذخیرٕ کٔرِتھ۔ حدیث پاکس منٛز چھُ، انسان کرِ تمہِ ساتہٕ تمنا، کاش دُنیاہس منٛز کٕہٕنۍ میون دُعا آسہِ ہے نہٕ قبوٗل گوٚمُت، سورُے آسہِ ہم آخرتس منٛزٕے میلیومُت۔ اس لیے کہ یہِ ییٚتہِ میلیو، تہِ چھُ ہمیشہ خٲطرٕ۔ یہِ دُنیاہس منٛز میلیو، تہِ مۄکلیو۔ گٲڑۍ منٛگیاے سۄ پھُٹ، مکان منٛگیاو سُہ مۄکلیو، بُنیُل آو تہٕ قیامتُک تٔمۍ نیوٗ تَتھ نیست نابوٗدی کٔرِتھ، نہ روٗد مکانٕے، نہ روٗد مکانٕچ زٔمیٖنٕے۔ قیامت ما ترٛایہِ کُنہِ چیٖزَس یَلہٕ؟ سُے مۄکلیو سورُے، مگر یُس ییٚتہِ مےٚ میلیو، یہِ چھُ وۄنۍ تا ابد کے لیے۔ اس لیے گژھِ نہٕ اِنسان بدگُمان گژھُن کینٛہہ کہِ میون دُعا چھُنہٕ، سٲنۍ تمام دُعا چھِ قبوٗل گژھان۔ مےٚ کوٚر عرض کہِ اِنسان گژھِ نٲنٛگڑ لاگُن پروردگارس۔ زارٕ پارا کوٚرُس، پوٗرٕ توجہ سان کوٚر پروردگارس زارٕ پار، پتہٕ وٕچھِو کیٛازِ چھُنہٕ میلان۔ اَسہِ چھُنہٕ اَصٕل تَگان منٛگنُے۔ ییٚلہِ أسۍ یِمو بے غرضی پٲٹھۍ یِمو، اَوَے چھُ پوٗرٕ توجہ سان پروردگارس دُعا منٛگُن۔ فرض نمازِ بعد امام صٲبن مۄکلو دُعا کٔرِتھ، 2-2.5 مِنٹن بیوٗٹھ، پنٕنۍ سٲری حاجات مٔنٛگۍ پروردگارس۔ کُنہِ ساتہٕ تنہٲیی منٛز پننِس کمرس منٛز ژاو، اَتھٕ تُلۍ تھوٚد پروردگارس کُن۔ وضوٗ کرُن چھُنہٕ شرط کینٛہہ، مصلیٰ بِچھاوُن چھُنہٕ شرط کینٛہہ۔ اِنسان ہیٚکہِ وضوٗ ورٲے تہِ دُعا منٛگِتھ، مصلیٰ ورٲے تہِ دُعا منٛگِتھ، قبلہٕ رُخ ورٲے تہِ دُعا منٛگِتھ۔ شرط ما چھِ یِم چیٖز؟ ییٚمہِ ساتہٕ موقعہٕ میلیو فوراً دُعا منٛگُن۔ نیکی کٔر، فوراً کوٚر دُعا، اس لیے کہ نیکی بعد چھُ قبوٗلیتٕچ گھڑی آسان۔ بیٚیہِ چھِ کینٛہہ خاص موقعہٕ، جمعہ دۄہ چھُ دُعا قبوٗل گژھان، تہجد وِزِ چھُ دُعا قبوٗل گژھان۔ تہٕ بہرحال مےٚ کوٚر عرض، أسۍ ٲسۍ ہُتھ پٮ۪ٹھ بیان کران، شبِ براتس فرمووُکھ، اتھ رٲژ منٛز چھُ اللہ تعالیٰ خاص تجلی فرماوان۔ پتہٕ چھُ دُنیا والٮ۪ن رۄب فرماوان، "هل من سائل"، چھا کانٛہہ بِکھٲری، کانٛہہ منٛگن وول، سُہ منٛگہِ، أسۍ کرہوس عرضین دستخط۔ "هل من مسترزق"، چھا کانٛہہ رزقہٕ باپتھ پریشان؟ چھُنا واریاہ نوجوان ونان، نہ حظ مولوی صٲب، فارمہٕ پٮ۪ٹھ فارم، امتحانہٕ پٮ۪ٹھ امتحان، مگر کامیٲبی میلے نہٕ کینٛہہ۔ أسۍ تھٔکۍ وۄنۍ امتحان دِوان دِوان، أسۍ تھٔکۍ فارم انان انان، مگر پریشٲنی مولوی صٲب کُنہِ جایہِ گٔے نہٕ وُنہِ سیٹل۔ چھا کٔشیٖرِ منٛز چھِ اکھ اچھی خاصی تعداد اَسہِ پریشان بِچٲرۍ، کَمہِ باپتھ؟ رزقہٕ باپتھ۔ کاربار لگیو، نفع بخش گوٚو نہٕ ثٲبت کینٛہہ، نۄقصان گوٚو کاربارس منٛز۔ کانٛہہ کٲم چھِ یژھان کرٕنۍ تہٕ نۄقصان چھُ گژھان۔ اگر یِم مسٲیِل چھِ سٲنِس کٲنٛسہِ نوجوانس یا کٲنٛسہِ صاحبس، پریشان چھُ رزقہٕ باپتھ، شروع کران مگر نۄقصان گژھان، امتحان دِوان مگر ناکام گژھان، رۄب چھُ یتھ رٲژ منٛز ندا لگاوان، "هل من مسترزق"، چھا کانٛہہ رزقہٕ باپتھ پریشان؟ چھا کانٛہہ سُہ نوجوان ییٚمِس نہٕ کامیٲبی میلے کینٛہہ، ییٚمِس نہٕ وُنہِ کانٛہہ رزقُک سبب میلیو کینٛہہ؟ سُہ منٛگِن رزق، سُہ کٔرِن زارٕ پار، سُہ لٲگِن نٲنٛگڑ لاگنہٕ پٲٹھۍ نٲنٛگڑ اَسہِ۔ أسۍ کرو تٔمِس رزق عطا اور تیوٗت کروس تٔمِس آسہِ نہٕ گُمان تہِ کینٛہہ۔ چھا کانٛہہ بٮ۪مارا، تٔمِس کراو شفا۔ چھا کانٛہہ گۄناہ گار، رۄب فرماوان، "هل من مستغفر"، چھا کانٛہہ بخشش طلب کرن وول، گۄناہ گار تہٕ خطا کار، ییٚمۍ پوٗرٕ زندگی تباہی کٔرِتھ، گۄناہ کٔرِتھ، نافرمٲنی کٔرٕن، غلاظت وٕچھِن، پنٕنۍ جوٲنی کٔرٕن تباہ۔ رب فرمان، یِیِن یتھ راتس، پتہٕ کٔرِن زارٕ پار اسہِ، گۄناہ تہِ کروس معاف، شفا تہِ کروس، رزقُک سبب تہِ کروس عطا۔ وۄنۍ دَپہِ مولوی صٲب، کانٛہہ نفر مےٚ، نہ حض مولوی صٲب، وۄنۍ چھا ؤریَس اَسہِ پرٛارُن؟ نہ حض، پگاہ گوٚو کٲنٛسہِ مسلہٕ کھڑا، کٲلۍ کٮ۪تھ گوٚو، رمضانس منٛز گوٚو کٲنٛسہِ مسلہٕ کھڑا، بٮ۪مار سپدیو کانٛہہ، کٲنٛسہِ گٔے کانٛہہ پریشٲنی کھڑا، کانٛہہ نوجوان چھُ رزقہٕ کِس تلاشس منٛز، وۄنۍ چھا أکِس ؤریَس اَسہِ تلاش کرُن؟ یُتھُے نصفِ شعبان واتہِ، توٚتام چھُ اَسہِ انتظار کرُن، پتہٕ کرِ پروردگار سانٮ۪ن عرضین دستخط۔ یہِ چھُنہٕ خاص امی رات خٲطرٕ کینٛہہ، اتھ راتس چھُ اکھ خاص تجلی اللہ تعالیٰ فرماوان۔ اتھ راتس چھُ اللہ تعالیٰ دعاہن قبولیت عطا کران، مگر یِہُنٛد چھُ ہر سحر وقتس پروردگار یہِ ندا لگاوان۔ یِتھ پٲٹھۍ حدیث پاکس منٛز چھُ، یُس انسان مسجد نبویس منٛز 40 نماز تکبیر اولیٰ سان پرِ، تٔمِس چھِ زٕ پروان میلان، اکھ نفاق نِش برات، بیٚیہِ جہنم نِش برات۔ یُس کتہِ پرِ؟ مسجد نبویس۔ یہِ چھُ حدیثس منٛز آمُت۔ اوے چھِ سٲنۍ حاجی حضرات بیٚیہِ عمرہ کرن وٲلۍ کوٗشش کران، اسہِ گژھن 40 نماز مسجد نبویس منٛز یِنۍ۔ وجہ کیٛاہ چھِ؟ اکھ فضیلت بیان کٔرمٕژ نبی صلی اللہ علیہ وسلم۔ فرمووُکھ، اکھ نفاق نِش برات أمِس، منافق ہیٚکہِ نہٕ وۄنۍ ٲسِتھ کینٛہہ۔ دوٚیِم چیٖز، اللہ تعالیٰ چھُس جہنم نِش رِہٲیی عطا کران۔ کۄس نماز؟ وۄنۍ دَپہِ کانٛہہ غریٖب انسان، ہاے، مےٚ تہِ ٲسٕم تمنا، مےٚ تہِ گژھِ ہا یقیٖن گژھُن کہِ نفاق نِش برات میلہِ، مےٚ تہِ گژھِ ہا پروردگار جہنم نِش خلٲصی، کانٛہہ تیُتھ یقیٖنا گژھِ ہا مےٚ میلُن، مگر مولوی صٲب پونٛسَے چھِ، دولتٕے چھَنہٕ، بہٕ گژھٕ ہا، تمنا ٲسٕم تاکہِ بہٕ تہِ کرٕ ہا یہِ فضیلت حٲصِل، مگر مےٚ نہ چھِ تِم پونٛسَے، مےٚ چھُم نہٕ پُجتٕے، مےٚ چھُم نہٕ تیوٗت طاقت کینٛہہ۔ رب چھُس فرمان، مایوس مہ گژھ میانہِ بندٕ۔ حدیثس منٛز چھُ، گرِ بِہتٕے اگر کانٛہہ انسان 40 دۄہن تکبیر اولیٰ سان نماز ادا کرِ، تٔمِس تہِ یِم دۄشوے پروان، اکھ نفاق نِش برات، بیٚیہِ جہنم نِش برات۔ ہُتہِ چھِ وۄنۍ بہرحال فضیلت زیادَے پہم، تَتہِ دوٚپُکھ 40 نماز پٔرِن رِہٲیی، ییٚتہِ دوٚپُکھ نہ 40 دۄہن کٔرِن اہتمام تہٕ رِہٲیی۔ مگر ییٚتہِ تہِ چھُنہٕ گرِ کانٛہہ محروم، ییٚمِس پُجت چھُ سُہ واتہِ، اللہ تعالیٰ واتنٲوِن سارنٕے۔ آمین۔ ییٚمِس نہٕ پُجت چھِ کینٛہہ، بہرحال کوٗشِش تمنا گژھِ آسٕنۍ۔ سانہِ سٲری اکابر تِم ٲسۍ سٮ۪ٹھاہ تمنا تھاوان۔ حضرت مدنی علیہ رحمہ تِم ٲسۍ مۄچلان، یُتھُے حجُک سیٖزن واتہِ ہے، تِہنٛدِس سوانحِ حیاتس منٛز چھُ لیکھِتھ، اگر حضرتن بتہٕ کھٮ۪نس دوران پیٚیہِ ہے مدینہ طیبہ یاد، حضرت ٲسۍ نہٕ ہٮ۪کان بتہٕ کھٮ۪تھ کینٛہہ، اتھٕ ٲسۍ پھٕٹراوان، نٮ۪بر ٲسۍ تشریف نِوان، آسمانس کُن ٲسۍ نگاہ دوڑاوان، یا اللہ، وٕنکیٚس کیٛاہ آسن چٲنۍ عشاق کران مدینس منٛز تہٕ مکس؟ پتہٕ ٲسۍ اوٚش برساوان حضرت۔ اس لیے گژھِ سارنٕے تمنا، الحمدللہ، مسلمانن چھُ یہِ رجحان یِمن دۄشوٕنی مقدس شہرن۔ امِچ عظمت چھِ اَسہِ دِلس منٛز کوٗٹ کوٗٹ، اور کیٛازِ آسہِ نہٕ بیٚیہِ؟ یتھ شہرس منٛز خۄد تشریف آسن فرما رسول اکرم، تتھ شہرس منٛز کیٛاہ، تتھ شہرس تمِچ عظمت کِتھ پٲٹھۍ آسہِ نہٕ مسلمانس دِلس منٛز؟ بچس بچس چھِ امِچ عظمت۔ حضرت مفتی شفیع صٲب، حضرت مولانا شبیر احمد عثمانی علیہ رحمہ، سُہ اوس اکھ بوٚڑ بار محقق۔ تِمو چھُ تفسیر تہِ لیوٚکھمُت، احادیثن ہٕنٛز شرح تہِ کٔرمٕژ۔ تہٕ بہرحال وَنُن چھُ مےٚ، تِم گٔے مدینہ طیبہ۔ تَتہِ وٕچھُکھ اکھ بچہِ غریٖب خاندانُک، یِم سُہ اوس بیٚچھان بِچور۔ تٔمۍ کوٚر معلوٗم یِم کَمہِ خاندانٕکۍ تہٕ کَمہِ گَرٕکۍ چھِ، اس لیے کہِ گۄڈٕ ٲس نہٕ عربہٕ والٮ۪ن دولت کینٛہہ۔ یَنہٕ پٮ۪ٹھ یہِ تیٖل وغیرہ درٛاو تہٕ تَنَے پٮ۪ٹھ، ورنہٕ ٲسۍ تِم غُربتَس منٛزٕے۔ حضرتو کوٚر معلوٗم، تِہُنٛد گَرٕ گٔے، سُہ اوس یتیٖم سُہ بَچہٕ۔ تَنہِ ماجہِ دوٚپُکھ، اگر ژٕ یہِ بَچہٕ اَسی دِیہن، أسۍ پَرناوہون تہِ، لیکھناوہون تہِ، عالِم بَنہِ، پَتہٕ سوزَن بیٚیہِ واپَس مدینہ طیبہ۔ تَنہِ ماجہِ دیُت اجازت حضرت علامہ شبیر احمد عثمانی علیہ رحمہ۔ تہٕ حضرت چھِ أمِس بَچَس وۄنۍ تیار کران، لالٕچ دی دی، بیٹا، ژٕ یہِ مےٚ سۭتۍ، ژےٚ دِمَے بہٕ یِم چیٖز، پَلو اَنَے، بہتریٖن کھٮ۪ن چٮ۪ن دِمَے، فلٲنی فلٲنی چیٖز دِمَے، پونٛسہٕ دِمَے۔ تہٕ بہرحال حضرت فرمان، یہِ چھُ دَپان، ٹھیٖک چھُ انکل، ٹھیٖک انکل، ٹھیٖک۔ حضرت فرمان، یُتھُے بہٕ پَکناوان چھُسَن یہِ بَچہٕ، أسۍ وٲتۍ روضہ پاکَس قریٖب۔ حضرت فرمان، أمۍ بَچَن کوٚر مےٚ سوال، انکل جی، ژٕ دِکھ مےٚ سورُے، چچا سورُے میلہِ، پونٛسہٕ تہِ میلہِ، فلٲنی پَلو تہِ میلہِ، فلٲنی چیٖز تہِ میلہِ۔ ژٕ وَن تہٕ مےٚ، یَتھ مُلکَس منٛز مےٚ ژٕ نِیَکھ نا، تَتھ مُلکَس منٛز چھا یہِ روضہ پاک تہِ؟ حضرت فرمان، بہٕ روٚکیوس، بہٕ گوس خاموش، مےٚ گوٚو چشمو کِنۍ اوٚش جٲری۔ مےٚ دوٚپُس، بیٹا، سورُے ہٮ۪کَے دِتھ، مگر ہا، یہِ روضہ پاک بَنہِ نہٕ کُنہِ مُلکَس منٛز۔ یہِ چھُ بس ییٚتھۍ مدینہ طیبہ یہِ شرف حٲصِل۔ پروردگارن یہِ شہرس عظمت عطا کٔرمٕژ کہِ ییٚتھۍ منٛز چھُ حضرت رسول اکرم آرام فرماوان۔ حضرت فرمان لاجواب گوس، مےٚ ہیوٚک نہٕ تٔمِس بیٹاہس، تٔمِس معصوم بچس کٕہٕنۍ تہِ جواب دِتھ۔ یعنی بچس بچس چھُ کوٗٹ کوٗٹ کران اَمیُک محبت آمُت برنہٕ۔ بہرحال تمنا گژھِ آسُن، دعا تہِ گژھِ انسان رۄبس کرُن، پُجتے آسہِ تہٕ حٲضری تہِ گژھِ، حٲضری گژھِ دیُن۔ سلام کرِ عرض، پنٕنۍ فریاد تہِ کرِ پیش۔ فریاد مانا، یا رسول حضرت، بہٕ چھُس تۄہہِ برونٛٹھ کنہِ کلمہٕ پران۔ تُہۍ دِیِو پگاہ واریاہنٕے کلمٕچ گوٲہی قیامتٕکۍ دۄہ۔ بہٕ چھُس تۄہہِ برونٛٹھ کنہِ کلمہ طیبہ پران، میانہِ کلمٕچ گوٲہی تہِ دیٖزیو قیامتٕکۍ دۄہ۔ تہٕ بہرحال سلام کرِ عرض، یہِ ما چھِ لۄکٕٹ ساعت، روضے پاکس پٮ۪ٹھ گژھِ حٲضری نصیب۔ تہٕ بہرحال عرض اوسُس بہٕ کران کہِ ہُتہِ تہِ چھِ فضیلت، مگر اللہ تعالیٰ کوٚر نہٕ کانٛہہ غریٖب تہِ محروٗم کینٛہہ۔ تٔمِس دوٚپُکھ، ہمت کر، 40 دۄہن پٮ۪ٹھ تکبیٖرِ اولیٰ سان نماز، ژےٚ تہِ میلی یہِ شرف تہٕ یہِ فضیلت میلی ژےٚ تہِ۔ تہٕ بہرحال مگر اتھ راتس چھُ خاص تجلی اللہ تعالیٰ فرماوان۔ مےٚ کوٚر عرض امی عائشہ سٕنٛز روایت رضی اللہ عنہا سٕنٛز۔ یہِ روایت کٔر مےٚ عرض کہِ اللہ تعالیٰ چھُ خاص ظہوٗر اتھ راتس فرماوان۔ یِتھے پٲٹھۍ کوٚر مےٚ بیٛاکھ روایت عرض کہِ نبی پاک علیہ السلام فرمو، یتھ راتس چھُ پروردگار قبیلے بنو کلب کِس جہنم نِش رہٲیی عطا کٔر۔ یِم کتھ راتس متعلق چھِ؟ شب براتس متعلق۔ تہٕ معلوم سپدیو امہِ شب براتٕچ فضیلت چھِ ثابت۔ أکِس حدیثس منٛز چھُ، "قوموا لیلہا وصوموا نہارہا"، اتھ راتس روٗزِو بیدار اور صُبحن تھٲیزیو روزٕ۔ صُبحٕچ روزٕ تہِ چھِ ثٲبت، مُختٔلِف جہتو سان چھِ ثٲبت۔ مثلاً مےٚ کوٚر گۄڈٕنیتھ روایت عرض، یتھ شعبانس منٛز ٲسۍ کثرت سان روزٕ تھاوان، ٲسۍ نا کثرت سان روزٕ تھاوان۔ یہِ چھُ 14ہِم شعبان اور یہِ چھُ ایامِ بیٖضس منٛز تہِ شُمار گژھان۔ رٮ۪تس منٛز ترٛٮ۪ن دۄہن روزٕ تھاوُن یہِ چھُ سُنت۔ اکھ 13، 14 تہٕ یہِ چھُ ایامِ بیٖضن منٛز یہِ دۄہ یِوان۔ اور بیٚیہِ اَمِچ چھِ الگ تہِ فضیلت ثٲبت، فرمووُکھ اکھ روٗزِو اتھ راتس بیدار اور بیٚیہِ ٲسِو صُبحن روزٕ تھاوان۔ لٲزِم چھنہٕ کینٛہہ، روزے کانٛہہ تہٕ ٹھیٖک، نَے روزِ کانٛہہ تہٕ گۄناہ تہٕ خطا تہِ کوٚرُن نہٕ کینٛہہ۔ یِم چھِ مُختٔلِف رِوایات۔ اس لیے چھِ علماء فرماوان کہِ یہِ رات زِندٕ تھاوٕنۍ عبادتہٕ سۭتۍ، یہِ چھِ ثٲبت۔ وۄنۍ وَنہِ کانٛہہ صاحب مےٚ، نہ، مےٚ چھُ بوٗزمُت مولوی صٲب، یِم چھِ رِوایات، یِمن پٮ۪ٹھ چھُ کلام آمُت کرنہٕ، یعنی ضعیف رِوایات چھِ۔ تِمن نوجوانن چھُ گُزٲرِش، محدثن ہُنٛد اتفاق چھُ، اگر مُختٔلِف رِوایات مُختٔلِف طریٖقو ثٲبت آسن، مُختٔلِف رِوایات، پتہٕ آسن تِم سارے رِوایات ضعیف تہِ، البتہ ییٚلہِ کینٛہہ مُختٔلِف ضعیف رِوایت مُختٔلِف طریٖقو ثٲبت آسن، تَمیُک یُس ضعف چھُ دوٗر گژھان، سۄ چھِ حسن لغیرہ کِس درجس منٛز سۄ رِوایت بنان۔ یعنی فضیلتہٕ کِس بابس پٮ۪ٹھ چھِ تتھ پٮ۪ٹھ عمل کرٕنۍ جٲیز۔ یہِ ہن آیا سمجھ تۄہہِ؟ اگر رِوایت آسہِ نا کُنہِ چیٖز کِس فضیلتس متعلق، اکھ نہٕ کینٛہہ، مُختٔلِف ضعیف رِوایت آسن، تہٕ بہرحال تتھ پٮ۪ٹھ، تتھ فضیلتس پٮ۪ٹھ عمل کرُن چھُ جٲیز۔ یہِ چھُ ناجٲیز تہٕ حرام، یہِ چھُ سارنٕے محدثن ہُنٛد اتفاق۔ اگر مُختٔلِف ضعیف رِوایت مُختٔلِف طریٖقو ثٲبت آسن، تِم رِوایت چھِ حسن لغیرہ کِس درجس منٛز آسان، یعنی فضیلت کِس بابس پٮ۪ٹھ چھِ تتھ منٛز عمل کرٕنۍ جٲیز۔ اکھ گوٚو یہِ چیٖز۔ دوٚیِم چیٖز، 10 صحابہٕ صٲبو نِش چھِ اَمِچ فضیلت ثٲبت۔ کٔژو؟ 10 صحابہٕ صٲبو نِش۔ اکھ بوٚڑ بار عالم چھُ گُزریومُت، علامہ زاہد کوثری علیہ رحمہ، تھدِ چوٹی ہُنٛد۔ تِم چھِ شبِ براتس پٮ۪ٹھ اکھ مقالہٕ لیکھان۔ تِم چھِ تتھ مقالس منٛز لیکھان کہِ ٲٹھ رِوایت چھِ ییٚمہِ کِس فضیلتس منٛز ثٲبت۔ کٔژ؟ فرمووُکھ پانٛژھ چھِ ضعیف، ترٛےٚ چھِ صحیح السند رِوایت۔ یہِ چھُ علامہ زاہد کوثری، بوٚڑ بار محقق۔ تِم فرمان ترٛےٚ چھِ صحیح اور پانٛژھ چھِ۔ مےٚ کوٚر عرض، اگر ٲٹھوَے تہِ ضعیف آسن، تیٚلہِ تہِ ہٮ۪کو فضیلت کِس بابس پٮ۪ٹھ یِمن پٮ۪ٹھ عمل کٔرِتھ۔ گوٚو اکھ چیٖز، اکھ چھُ یہِ احادیثو سۭتۍ تہِ اَمِچ فضیلت۔ دوٚیِم چیٖز، اُمتُک تعامُل چھُ روٗدمُت دورِ صحابہس منٛز، تابعیٖن ہٕنٛدِس دورس منٛز، تابع یعنی از تامتھ یِم تہِ دور آیہِ، تمام دورس منٛز چھُ اُمتن یہِ رات عبادتہٕ سۭتۍ زِندٕ تھٲومٕژ۔ یعنی یتھ راتس ٲسۍ عبادت کران، صحابہ نِش چھُ ثٲبت، تابعیٖنن نِش چھُ ثٲبت۔ اگر کانٛہہ رِوایت تہِ آسہِ نہٕ، تیٚلہِ تہِ اوس تواترِ عمل سان امہِ رٲژ ہٕنٛز عبادت ثٲبت، اس لیے بیٚیہِ اوس نہٕ کُنی دلیٖل حاجت۔ یعنی اُمتن ییٚلہِ کانٛہہ عمل تعامُل سان رٔٹ، ہر دورس منٛز صحابہ رٔٹ اکھ عمل، رِوایت مت ٲسۍتن تتھ سۄ عمل رٹٕنۍ چھِ جٲیز۔ تابعیٖنو رٔٹ، تبع تابعیٖنو رٔٹ۔ بہرحال، اوے کوٚر مےٚ عرض، اتھ راتس منٛز عبادت کرٕنۍ چھِ تعامل سان ثٲبت۔ وۄنۍ پتہٕ رِوایت ٲسِن یا نہ ٲسِن، تیٚلہِ تہِ چھُ یہِ رات عبادت سۭتۍ زِندٕ تھاوٕنۍ جٲیز۔ یہِ چھُ خۄد اکھ دٔلیٖل آسان، یہِ حظ یہِ تواتُرِ عمل۔ اگر کُنہِ چیٖزس عملہِ ہُنٛد تواتُر آسہِ حٲصِل، پتہٕ چھَنہٕ کُنہِ دٔلیٖل ہٕنٛز حاجت آسان کِہیٖنۍ۔ تہٕ بہرحال مختصرن کوٚر مےٚ عرض، یہِ رات، اَمِچ فضیلت تہِ ثٲبت۔ اتھ منٛز وۄنۍ کیٛاہ چھُ کرُن، مےٚ چھُ مختصرن یہِ عرض کرُن۔ اچھا، بس 2 منٹ دِمو ٹوٹل۔ اصل چھَنہٕ بہٕ کُنہِ سایڈٕ گٔٹۍ لٔگِتھ۔ مےٚ کوٚر عرض کہِ ثٲبت چھِ، یہِ آوا سارنٕے حضراتن سمجھ؟ یہِ رات چھِ۔ دوٚیِم چیٖز، وۄنۍ کیٛاہ کرو؟ یہِ چھُ مےٚ عرض کرُن، کانٛہہ مخصوٗص عمل چھَنہٕ ثٲبت کینٛہہ۔ بس عبادت کرٕنۍ، کۄس عبادت کرو، یۄس مرضی گژھِ۔ کانٛہہ نماز پرِ، کانٛہہ تلاوت کرِ، کانٛہہ درود پرِ، کانٛہہ ذکر و اذکار کرِ، کانٛہہ، یعنی یۄس عملہ پسند گژھِ، سۄ عمل چھِ، سۄ عمل ہٮ۪کو کٔرِتھ۔ کانٛہہ خاص عمل چھَنہٕ ثٲبت کینٛہہ۔ اگر کانٛہہ انسان لٲزمی کُنہِ خاص عملہِ رٹہِ، بدعتُک شکار چھُ۔ قبرستان گژھُن، کُنہِ ساتہٕ گٔژھِن، کُنہِ ساتہٕ مہٕ گٔژھِن۔ کُنہِ ؤری گٔژھِن، پنُن آخرت کٔرِن یاد، قبرستان والٮ۪ن دُعا کٔرِن، 3 ؤرۍ بعد دِن بیٚیہِ چکرا، 10 ؤرۍ بعد دِن بیٚیہِ چکرا۔ یعنی ہر شبِ براتس منٛز چھُنہٕ لٲزِم قبرستان واتُن۔ خبر سمجھ آوا تۄہہِ؟ کُنہِ ساتہٕ گژھِ گاہے گاہے لگایہِ چکر، اور بیٚیہِ اجتماع سان نہٕ کینٛہہ، انفرادن۔ سون حبیب چھُنہٕ صحابان جگاوان کینٛہہ۔ ابو بکر، تُہۍ تہِ أنِو تشریف، عمر، تُہۍ تہِ أنِو تشریف، عثمان غنی، تُہۍ تہِ گٔژھِو کھڑا، رضی اللہ عنہ۔ سون حبیب چھُ تنے تنہا تشریف نِوان۔ عبادت کٔرٕکھ، تنے تنہا کٔرٕکھ۔ عائشہ صدیقہ فرمان، مےٚ دِژ نظر، حضرت ٲسۍ نمازِ منٛز۔ خبر تۄہہِ چھوا میٲنۍ کتھ سمجھ یِوان؟ یعنی عبادت تہِ ثٲبت، قبرستان گژھُن تہِ ثٲبت، مگر نہ چھُ عبادتس منٛز اجتماع سٲنۍ حبیبن کوٚرمُت، نہ قبرستان گژھنس منٛز کانٛہہ اجتماع جمع کرنہٕ۔ انفرادن گٔژھتن، پتہٕ گٔژھتن سٲری محلہٕ وٲلۍ تہِ انفرادن، مگر جماعت سان تہٕ دعوتہٕ سان نہٕ۔ اکھ گوٚو، بیٛاکھ تہِ درٛاو، بیٛاکھ تہِ درٛاو، ہُمِس ٲس نہٕ ییٚمہِ سٕنٛز پتہ، ییٚمِس ٲس نہٕ ہُمہِ سٕنٛز پتہ۔ یہِ بنیو صوٗری اجتماع، حقیٖقی اجتماع چھُنہٕ یہِ کینٛہہ۔ یا کُنہِ ساتہٕ آو مسجد پاکس منٛز بیوٗٹھ کانٛہہ، لٲجِن تلاوت کرٕنۍ، بیٛاکھ آو، تٔمۍ لٲج نماز پرٕنۍ، بیٛاکھ آو، تٔمۍ لٲج ذِکِر کرٕنۍ۔ یہِ چھُنہٕ منع۔ بیٛاکھ گوٚو کانٛہہ خاص عملی اجتماع نہٕ کرنہٕ، سۄ چھَنہٕ ثٲبت کینٛہہ، فقہاء کرام چھِ تَتھ منع کران۔ حنفیَن ہٕنٛز اکھ کِتاب چھِ مشہوٗر، تَتھ چھُ نور الایضاح ونان، فقہٕچ کِتاب، تَتھ منٛز چھُ بالکل منع آمُت کرنہٕ۔ اس لیے کہِ سٲنۍ حبیبن چھُنہٕ اجتماع کوٚرمُت کینٛہہ، راتھ سٕنٛز عبادت چھِ ثٲبت۔ اوے کوٚر مےٚ عرض، یۄس عبادت پسند گژھِ، سۄ دِمو۔ تلاوت تہِ کرو، نماز تہِ پرو، تسبیحات تہِ کرو اور ربس خوب زارپار تہِ کرو۔ بیٚیہِ چھُنہٕ ضروٗری کہِ پوٗرٕ راتس بیدار روزُن، 2 گھنٹن روزن بیٚیہِ بشاشت سان کرن عبادت۔ نماز پرِ بشاشت سان، دعا منگہِ بشاشت سان۔ اوے آو منع کرنہٕ کہِ یِنہٕ تُہۍ تیوٗتاہ دعا منگِو کہِ یپٲرۍ آسہِ تۄہہِ نِندٕر کھٔژمٕژ، پتہٕ نِیِو تِم دعا تُہۍ منگِتھ یِم نہٕ منگٕنۍ ٲسۍ کینٛہہ۔ اس لیے آو وننہٕ کہِ بشاشت گٔے ختم، بس دعا کٔرۍزیو ختم۔ اس لیے ییٖتِس ٹایمس بشاشت چھِ، نماز تہِ پرو، بشاشت چھِ، دعا تہِ منگو، بشاشت چھِ، تسبیحات تہِ منگو، نِندٕر کھٔژ، آرام کرو۔ بیٚیہِ گژھو بیدار، تہجد پرو، تمہِ ساتہٕ ربس زارپار کرو، استطاعت آسہِ صُبحن روزو۔ مگر لٲزِم چھُنہٕ کینٛہہ، شب کرُن تہِ چھُنہٕ لٲزِم کینٛہہ۔ کرے کانٛہہ تہٕ نور علی نور، نَے کرِ کانٛہہ قابلِ مذمت چھُنہٕ کینٛہہ۔ روزدار روزِ کانٛہہ، سمجھ آوا؟ باعث ثواب، نَے روزِ کانٛہہ تہٕ گۄناہ گار گژھِ نہٕ۔ تۄہہِ آوا میٲنِس سمجھ؟ یہِ اوس شبِ برات۔ یہِ چھُ ثٲبت۔ امہِ آیتہِ سۭتۍ استدلال، مےٚ کوٚر عرض حضرت عکرمہن کوٚرمُت۔ کانٛہہ نَے مانہِ، دَپوس تیٚلہِ تہِ چھُ حدیثو سۭتۍ ثٲبت۔ اُمتُک تعامل چھُ روٗدمُت، تِم ٲسۍ یتھ راتس عبادت تہٕ بندگی کیٛاہ ٲسۍ کران؟ پننہِ پننہِ ذوقہٕ مُطابق عبادت۔ اس لیے اَسہِ تہِ یُس ذوق آسہِ، تَمہِ اعتبار کرو أسۍ تہِ۔ گرِ کرِ کانٛہہ، مسجد منٛز یی کانٛہہ، سمجھ آوا؟ تہٕ یتھ جایہِ بہرحال پسند گژھِ، تتی کرو۔ البتہ بہرحال کانٛہہ خاص اجتمٲعی شکل دِنۍ عبادتس، سۄ چھَنہٕ ثٲبت۔ اللہ تعالیٰ کٔرِنۍ سارنٕے وننہٕ۔